رہبر رسول زٲنِتھ یِنہٕ کانٛہہ ژےٚ ہوش ڈالی، یِنہٕ کانٛہہ ژےٚ ہوش ڈالی۔ چھِنہ لگان پتہ؟ شرٲبۍ زٲرۍ وٲرۍ، تِمن سۭتۍ چھَنہٕ لڑٲے کٲنٛسہِ آسان۔ یُتھُے یہِ نوجوان یتھ کُن لگان چھُ، بس أمِس چھِ لگان پتہ۔ شرک، بدعت، ہۄتھ بدعتس نہٕ کٕہٕنۍ پتہ۔ ہتا نوجوانَے ژوٗرن لٔگۍ، تِمے نشہٕ کران، تِمے شرابہٕ چٮ۪وان، تِمے وانہٕ پیٚنن، تِمے بے حیٲیی ہٕنٛزن پنجن پٮ۪ٹھ۔ نہ، تِمن سۭتۍ نہٕ لڑٲے۔ یام یتھ کُن ژٕ لگکھ، تام لگہِ نہٕ فتوا پتہ۔ تام پھیرِ نہٕ کِتاب پٔتۍ کِنۍ پتہ۔ یہِ چھُے نہٕ جٲیز، یہِ چھُے جٲیز۔ خبر صحیح چھا؟ أتھی چھِ دپان عاشق، وۄنۍ دپان چھِ ہُشٲری تھٲوزِ، ہُشٲری تھٲوزِ۔ ہُشٲری کِتھ پٲٹھۍ روزِ؟ اعلیٰ حضرت چھُ دپان، غیظ میں جل جائے بے دینوں کے دل، یا رسول اللہ کی کثرت کیجیے۔ سُہ لگایی أتھۍ فتوی چھُے ناجٲیز، ژٕ ٲسۍ زِ دِوان کرٛٮ۪کھ، یا رسول اللہ انظر حالنا۔ ہاں؟ شرک ٹھہرے جس میں تعظیم حبیب۔ یِم دِنے فتوا، ہے تعظیم کرُن ہسا چھُ شرک، ہُہ کرُن ہسا چھُ شرک۔ ژٕ ٲسۍ زٮ۪س دپان، شرک ٹھہرے جس میں تعظیم حبیب، اس برے مذہب پہ لعنت کیجیے۔ کیازِ أمۍ سُنٛد مقصدٕے چھُ سون تعلق ژٹُن نبی پاکس نِش، خاص کر دل، دل۔ تہٕ وۄنۍ کیٛاہ چھُ اَسہِ نصیحت کران یہِ نعت خوان؟ دپان چھُ یہِ رہبر رسول زٲنِتھ یِنہٕ کانٛہہ ژےٚ ہوش ڈالی، یِنہٕ کانٛہہ ژےٚ ہوش۔ شیطان یی دۄیو طریٖقو حملہٕ کرنہِ۔ ییٚلہِ ژٕ دیٖنس کُن لگکھ، اکھ یی عقیٖدس حملہٕ کرنہِ، بیٛاکھ یی عملہِ حملہٕ کرنہِ۔ شیطان ویژھِ نہٕ ژٕ نیک بنُن، شیطان ویژھِ نہٕ ژٕ نبی صٲبُن ادبدار اُمتی بنُن، شیطان ویژھِ نہٕ ژٕ نبی صٲبنٮ۪ن سنتن ہُنٛد پیروکار بنُن۔ لہذا تھاو حفاظت پننِس ایٖمانس تہِ، پننِس کردارس تہِ، پننہِ عملہِ تہِ۔ ییٚلہِ حضوٗرن ہُنٛد گنٛڈ گژھی، پتہٕ ڈلکھ نہٕ اورٕ یورٕ انشاءاللہ۔ اوے کر پنُن پان حوالہٕ کٔمِس؟ رسول رحمتس۔ آج لے ان کی پناہ۔ یی چھِ ونان اعلیٰ حضرت، دپان چھُ نبی صٲبنِس پناہس تل کنہِ چھپن جاے چھے نبیس نِش۔ ییٚلہِ مکمل طور پنُن حٲکِم مانہِ ہن کُس؟ محمد رسول اللہ۔ پتہٕ یی نہٕ حملہٕ کرنہِ کانٛہہ۔ ییٚلہِ کٲنٛسہِ ہٕنٛدِس ملکیتس منٛز کانٛہہ چیٖز دیُتُتھ، اتھ کُس ہیٚکہِ پتہٕ نِتھ؟ اس پر کوئی ڈاکہ نہیں ڈال سکتا ہے۔ کیازِ یہِ چھُ اَسہِ فلٲنِس حوالہٕ کوٚرمُت۔ تہٕ یُس پنُن پان، پنُن ایٖمان، پنُن زُو حوالہٕ نبیس کرِ، تعلق بنایس، غلٲمی ہُنٛد رشتہٕ مضبوٗط تھایس، أمِس ہیٚکہِ نہٕ شیطان حملہٕ کٔرِتھ۔ کٔرِو بیان، کٔرِو پننِس نامہ اعمالس منٛز درج۔ قیامتٕکۍ دۄہ یِیِو وٕچھنہٕ تُہنٛدِس نامہ اعمالس منٛز، میٖر پورکیو لولہٕ والیو کٔر محفل، اتہِ کوٚرُکھ بلند بانگ اعلان۔ کیٛاہ کوٚرُکھ اعلان؟ عالی مقام، عالی مقام چھُ دِلکر رسول گواہ، دِلکر رسول گواہ، تقدیٖر سونُے سنبھالی، نیران نہٕ ییٚتہِ کانٛہہ خٲلی، تقدیٖر سونُے سنبھالی۔ ٲخری عرض۔ حٲضِر چھُ آمُت بردر، حٲضِر، حٲضِر چھُ آمُت بردر، تھاوُس تاج بر سر، تھاوُس تاج بر سر، داوودی سوٲلی، نیران ییٚتہِ کانٛہہ داوودی سوٲلی، نیران ییٚتہِ کانٛہہ۔ دربارِ نبی چھُ عالی، دربارِ نبی چھُ عالی، نیران۔ ییٚتہِ کانٛہہ، خٲلی نیران ییٚتہِ کانٛہہ۔ پننہِ عشقُک اظہار کٔرِو، دَپُس عاشق۔ سٲری سوٲلی عاشق، سٲری سوٲلی نیران ییٚتہِ کانٛہہ۔ پروردگار عالمیٖنا، سٲنۍ گۄناہ کر معاف۔ یا اللہ، یہِ محفل تھاو قبوٗل۔ از کر بیمارن شفا، از دِ بے روزگارن روزگار، یِم اتھٕ دٲرۍ دٲرۍ یِہنٛدۍ حاجت روا۔ مولا، سانٮ۪ن حالن پٮ۪ٹھ رحم، سانٮ۪ن عیالن رحم۔ اے کریما، یہِ وننہٕ بوزناو اسہِ، دِ عمل کرنُک توفیق۔ یہِ مزید بارزی کر مےٚ تہٕ حٲضرن تہِ عمل کرنُک توفیق۔ اسہِ کر عطا عشق محمد رسول اللہ۔ اسہِ بناو نبی کریمن ہٕنٛدۍ حقیقی تہٕ پٔزۍ وفادار غلام۔ سامعین کرام، اللہ تعالیٰ سُنٛد چھُ فضل و کرم، أسۍ سپدے حٲضِر۔ وقت نیوٗ مےٚ ہنا زیادٕ پہن، گوٚو یِنس منٛز دیری اَسہِ۔ البتہ اللہ تعالیٰ سُنٛد فضل کہِ بہٕ سپدیوس حٲضِر۔ از اوس صوت الاولیاء خان صٲب تحصیل کہِ نظمہٕ حوالہٕ کرٛشپورِ شمس آباد بٔڑ بار کانفرنس ہُنٛد اہتمام۔ تتہِ نیرنہٕ پتہٕ پیوٚو دۄن ترٛٮ۪ن جاین بیٚیہِ پتہٕ گژھُن، آسان چھِ تنظیٖمی کینٛہہ معاملات منٛز ذمہٕ دٲری۔ تمہِ موٗجوٗب سفر تہِ اوس تتہِ پٮ۪ٹھ واریاہ باسیو مےٚ دوٗر۔ تہٕ الحمدللہ یِنس سۭتۍ گوٚو کٲفی ٹایم تہٕ مگر بہٕ سپدیوس حٲضِر۔ زیادٕ تُہُنٛد وقت وٕنکیٚس نیُن تہِ چھُ زیادتی۔ البتہ کینٛہہ ضروٗری گُزٲرِشات۔ تۄہہِ بوٗز قبلہ عزیز محترم مولانا عادل احمد مفتی صٲبُن، یِمو تۄہہِ تفصیٖلی گفتگو کوٚرمُت آسہِ، تہٕ بہٕ سپدیوس حٲضِر ییٚمہِ پروگرامُک، یُس زن أسۍ ونو کریڈٹ یا سہرٕ چھُ تمام لولہٕ والٮ۪ن بالعموم تہٕ مگر بالخصوص چھُ اَسہِ ییٚتہِ پنُن خاص اکھ ہمدرد محترم عبدالرشید صٲب، ییٚمِس تقریباً 6 ؤری مےٚ باسان گٔے پتہٕ پتہٕ پھیران ہر جایہِ، بڑٕ انتہٲیی عٲجزی، انکسٲری حد کھۄتہٕ زیادٕ، ییٚمہِ موٗجوٗب بہٕ تقریباً مجبوٗر گوس آز شام پروگرام دِنس، ییٚلہِ کہِ زن یِہُس مےٚ کُنہِ جایہِ مغرب نمازِ پتہٕ کانٛہہ پروگرام دیُت نہٕ، لگ بگ کینٛہہ عام پروگرام۔ تہٕ یہِ چھُ مےٚ باسان یِہُس ؤریُک اکھ اہم عام پروگرام، یُس زن أسۍ مجبوٗر گٔے محترم عبدالرشید صٲبنِس یتھ محبتس بیٚیہِ قدر کرٕنۍ، تُہنٛدِس یتھ لولس۔ تہٕ مغرب نمازِ پتہٕ پتہٕ دیُت یہِ پروگرام اَسہِ۔ مےٚ کٔر قرآن مجیدٕچ آیت تلاوت۔ اللہ تعالیٰ تھٲیِن اَسہِ قرآن مجید کٮ۪ن انوارن، فیوضاتن، برکاتن سۭتۍ وابستہٕ۔ قرآن چھُ سانہِ ہدایتُک اکھ ذٔریعہٕ اکھ۔ قرآن مجید چھُ اللہ تعالیٰ واضح فرماوان، یہِ چھُ ہدایتٕچ وتھ۔ قرآن مجید دیُت اللہ تعالیٰ ہن سانہِ رہنمٲیی خٲطرٕ اکھ سۄ کتاب یۄس لازوال چھِ تہٕ یتھ منٛز سانہِ زندگی ہٕنٛدِس ہر شعبہٕ خٲطرٕ رہبری تہٕ رہنمٲیی چھِ۔ تہٕ مگر یہِ کتاب آیہِ نٲزِل کرنہٕ برذاتِ جناب محمد عربی صلی اللہ علیہ وسلم، تہٕ اللہ تعالیٰ ہن کوٚرمو نبی پاکس، "الم نشرح لک صدرک"، اے نبی، چون سینے مبارک کوٚر اَسہِ کُشادٕ، تہٕ نٲزِل کوٚر اتھ منٛز اَسہِ قرآنِ مجید۔ تہٕ قرآنِ مجیدٕکۍ اسرار، امورات سارنٕے تام واتُن چھُنہٕ مُمکِن کینٛہہ۔ ربن فرموس، "تبیانا لکل"، قرآنِ مجید چھُ تمام چیٖزن ہُنٛد بیان۔ "لا رطب ولا یابس الا فی کتاب مبین"۔ اللہ تعالیٰ فرماوان، کانٛہہ خۄشک تہٕ تر چیٖز چھُنہٕ ییٚمیُک نہٕ بیان کتھ اندر چھُ؟ قرآنِ مجیدس اندر۔ کانٛہہ خۄشک تہٕ تر چیٖز چھُنہٕ ییٚمیُک نہٕ بیان کتھ اندر چھُ موجود؟ قرآنِ پاکس اندر۔ لہذا ییٚلہِ تمام چیٖزن ہُنٛد بیان قرآنِ پاکس منٛز اللہ تعالیٰ ہن دیُت، مگر امیُک تشریح، امیُک تفصیل تہٕ امِچ وضاحت بٔنِتھ آو دُنیاہس جناب محمد عربی صلی اللہ علیہ وسلم۔ تہٕ زٕ چیٖز چھِ بڑٕ اہم، یِمن پٮ۪ٹھ بہٕ مختصر گُزٲرِشات کرٕ۔ سُہ گوٚو قرآن تہٕ بیٚیہِ صاحبِ قرآن۔ ؤنِو سٲری۔ اَکہِ لٹہِ دِیِو مےٚ جواب سٲری۔ قرآن چھُ ہدایت، یہِ چھُ ہدایتُک سرچشمہٕ سانہِ خٲطرٕ۔ یہِ دِژٕے رب العالمینن ہدایتٕچ کتاب۔ مگر زٕ لفظ چھِ قرآن پاکس منٛز، أکِس جایہِ فرمووُن ھدی للناس۔ یہِ قرآن مجید چھُ سارنٕے لُکن خٲطرٕ ہدایت۔ قرآن چھُ سارنٕے لُکن خٲطرٕ۔ تہِ کیٛاہ مطلب گوٚو؟ قرآنٕچ دعوت چھِ سارنٕے۔ قرآنٕچ دعوت چھِ، سُے چھُ مطلب ھدی للناس۔ مگر بیٚیہِ جایہِ فرمووُن ھدی للمتقین۔ قرآن مجید چھُ تقویٰ والٮ۪ن خٲطرٕ ہدایت۔ وۄنۍ کٔژ قٕسمہٕ لفظ آیہِ؟ أکِس جایہِ ووٚنُن، اِن جنرل تمام لُکن خٲطرٕ چھُ قرآن ہدایت، مگر بیٚیِس جایہِ ووٚنُن، ہدى للمتقين، قرآن مجید چھُ تقویٰ والٮ۪ن ہدایت۔ عقل انسانی لٔج سونٛچنہِ، قرآنُک مطالعہ کرن وٲلۍ لٔگۍ سونٛچنہِ۔ اگر أکِس جایہِ وننہٕ آو قرآن چھُ سارنٕے ہدایت، بیٚیِس جایہِ کیٛازِ آو وننہٕ مخصوٗص یہِ چھُ کٕمن خٲطرٕ ہدایت؟ متقینن خٲطرٕ ہدایت۔ ہدایت گوٚو وتہٕ ہاوُن۔ اتھ چھِ علماء صاف لفظن منٛز لیکھان، قرآنٕچ دعوت چھِ سارنٕے۔ شاباش۔ یۄس قرآنٕچ دعوت حق، یہِ چھُ سارنٕے۔ مگر امہِ قرآن منٛز یِمن ہدایت میلہِ، تِم چھِ متقی۔ دعوت آیہِ سارنٕے دِنہٕ، مگر فٲیدٕ میلہِ نہٕ سارنٕے کینٛہہ۔ یہِ گژھِ تھاوُن یاد۔ قرآنٕچ دعوت سارنٕے، مگر فٲیدٕ میلہِ نہٕ اَنٛد ہٮ۪تھ لوٗکن۔ فٲیدٕ میلہِ کٕمن؟ یِمن تقویٰ آسہِ، یِمن خوفِ خداے آسہِ۔ تِہنٛدِ خٲطرٕ چھُ قرآن مجید ہدایتٕچ وتھ۔ قرآن پرن سٲری، ہدایت میلہِ نہٕ سارنٕے کینٛہہ۔ قرآنٕچ ترجمہٕ لیکھن سٲری، مگر ہدایت میلہِ نہٕ سارنٕے کینٛہہ۔ قرآنٕکۍ تفاسیر تہِ لیکھن واریاہ، مگر ہدایت میلہِ نہٕ سارنٕے کینٛہہ۔ ہدایت میلہِ تِمن، یِہنٛدٮ۪ن دِلن منٛز اللہ تعالیٰ سُنٛد تقویٰ آسہِ، خوف آسہِ۔ لیکن اب آگے بڑھنا پڑے گا۔ تقویٰ کمن میلہِ، یہ بھی بہت ضروری ہے۔ بہٕ کرٕ تۄہہِ اصل کتھ کہ قرآن کٕہٕنٛدِ باپتھ ہیٚکہِ ہدایت اصلی بٔنِتھ۔ قرآن مجید دپان گۄڈٕ دعوت چھِ سارنٕے لُکن، مگر ہدایت کرن حٲصِل امہِ منٛز تِم یِمن کیٛاہ آسہِ؟ تقویٰ۔ مگر وۄنۍ روٗد سوال، تقویٰ کٕمن میلہِ؟ اب یہ بات بڑی اہم ہے۔ ہدایت کرن قرآنُک حٲصِل تقویٰ وٲلۍ، مگر تقویٰ کٕمن میلہِ وۄنۍ؟ یِمن تقویٰ میلہِ، تِم لُکھ چھِ کٕم؟ تقویٰ تہِ میلہِ نہٕ ہنگہٕ منگے۔ نہ، نہ۔ تقواہس چھِ آمٕتۍ زٕ چیٖز بیان کرنہٕ۔ اکھ گوٚو ظٲہری تقویٰ، نماز، روزٕ، زکوٰۃ، حج، یہِ تہِ چھُ تقویٰ۔ مگر اتھ تقواہس چھنہٕ توٚتام کٕہٕنۍ تہِ اہمیت، کٕہٕنۍ تہِ قبوٗلیت، یوٚتام نہٕ انسانس باطنی تہٕ دِلُک تقویٰ آسہِ۔ توجہ سان بوٗزِو۔ اتھ ظٲہری تقواہس چھنہٕ توٚتام نہ کانٛہہ اہمیت، نہ کانٛہہ قبوٗلیت، یوٚتام نہٕ اتھ آسہِ باطنی یا دِلُک تقویٰ۔ یہِ تھٲیزیو یاد، بہٕ دِمہٕ قرآن سۭتۍ یتھ دٔلیٖل، انشاءاللہ تۄہہِ گژھِ واضح۔ اگر کانٛہہ نمٲزۍ آسہِ، روزدار آسہِ، حج آسہِ، عبادت تہِ کرِ، بظٲہر آسہِ أمِس تقویٰ اصل، مگر اگر أہنٛدِس دِلس منٛز تقویٰ اوس نہٕ کینٛہہ، أمۍ سٕنٛز نماز چھنہٕ قابلِ قبول کبھی بھی نہیں۔ یہ کتنی بھی نمازیں پڑھے، کتنی بھی عبادت کرے، اس کا ایک سجدہ بھی قبول نہیں ہوگا۔ امِچ چھِ واضح مثال قرآن مجید فرماوان۔ واریاہ لُکھ ٲسۍ تِم یِم دپان، "آمنا، اسہِ اوٚن ایمان"، مگر ربن دوٚپ، "وما هم بمؤمنين"، یِم چھِنہٕ مومن کینٛہہ۔ واریاہ لُکھ ٲسۍ یِم دپان ٲسۍ، "اسلمنا، اسہِ حظ اوٚن اسلام"، مگر ربن دوٚپُکھ، یِم ؤنوٕے "اسلمنا"، "آمنا، اسہِ حظ اوٚن ایمان"، مگر اللہ تعالیٰ ہن کوٚرُکھ منع، "آمنا" مہٕ ؤنِو کینٛہہ، بلکہِ ؤنِو "اسلمنا"۔ تُہۍ دٔپِو، "آمنا" کیٛاہ گوٚو تہٕ "اسلم" کیٛاہ گوٚو؟ "اسلمنا" گوٚو ظٲہری عبادات، "آمنا" گوٚو دِلُک ایمان، دِل یِمن ایمان انہِ۔ اللہ تعالیٰ ہن دوٚپ یِمن، "اسلمنا" ہیٚکِو تُہۍ ؤنِتھ، مگر "آمنا" نہٕ کینٛہہ، کیٛازِ تُہنٛدٮ۪ن دِلن منٛز چھُنہٕ دٲخل گوٚمُت وُنہِ ایمان۔ اسلام چھُ تۄہہِ نِش۔ اسلام، کیٛازِ یِم ٲسۍ نماز پران، روزٕ، زکوٰۃ، حج، سارے عبادت۔ اللہ تعالیٰ ہن فرمووُکھ، "اسلمنا" ؤنِو، مگر "آمنا" مہٕ ؤنِو کینٛہہ۔ یہِ چھُ قرآنِ پاکس منٛزٕے۔ گوٚو رب العالمینن کوٚر واضح، کانٛہہ ہیٚکہِ نمٲزۍ ٲسِتھ، مگر مومن ہیٚکہِ نہٕ ٲسِتھ کینٛہہ۔ خدایَن کوٚر واضح، کانٛہہ ہیٚکہِ حٲج تہِ ٲسِتھ، مگر شاید چھُ اَڑنی توجہ مےٚ کُن۔ حٲج ہیٚکہِ ٲسِتھ، مگر مومن ہیٚکہِ، میں قرآن سے بیان کر رہا ہوں۔ یہِ ہیٚکہِ خانہ کعبُک، لیکن مومن ہیٚکہِ نہٕ ٲسِتھ کینٛہہ۔ یہِ ہیٚکہِ سجدٕ کرن وول ٲسِتھ، مدرسہٕ بناون وول ٲسِتھ، مسجد بناون وول ٲسِتھ، مگر مومن ہیٚکہِ نہٕ ٲسِتھ کینٛہہ۔ کیٛازِ عربس منٛز یِمن لُکن وننہٕ آو، "اسلمنا" ؤنِو، تِم ٲسۍ یِم سارے کامہِ کران۔ مگر اللہ تعالیٰ ہن لگٲو تِمن پابندی، "آمنا" وننس چھُنہٕ تۄہہِ اجازت، کیٛازِ تُہنٛدٮ۪ن دِلن منٛز چھُنہٕ وُنہِ ایمان دٲخل سپدیومُت کینٛہہ۔ گوٚو واضح سپدیو، انسان ہیٚکہِ ظٲہری اسلامٕچ ایکٹیویٹیز آسن أمِس نِش، اسلامٕکۍ حرکات و سکنات آسن أمِس نِش، مگر أہنٛدِس دِلس منٛز آسہِ نہٕ ایمان۔ اللہ تعالیٰ ہن ووٚن اوے یِمن، "وما هم بمؤمنين"۔ اے نبی، بہٕ چھُسے ونان، یِم چھِنہٕ مومن۔ اگر سورہ منافقون تہِ تُہۍ بیٚیہِ ہن پٔرِو، بیٚیہِ ہن گژھِ وضاحت۔ یِم ٲسۍ یہِ تہِ ونان، اللہ تعالیٰ ہن فرموس، اے نبی، یِم چھِ یِم منافق ژےٚ ونان، "انک لرسول اللہ"، ژٕ چھُکھ خۄداے سُنٛد رسول۔ یِم ٲسۍ زیٚوِ سۭتۍ یہِ ہن تہِ ونان، ژٕ چھُکھ۔ مگر رۄبن کوٚر یہِ تہِ رد، دوٚپنس، یِم چھِ اپزٲرۍ۔ یِم چھِ، یعنی یِہنٛز اعمال آسنہٕ باوجوٗد، کلمہٕ آسنہٕ باوجوٗد کیٛاہ چھِ یِم؟ کیٛازِ یِہنٛدٮ۪ن دِلن اندر چھُنہٕ دٲخل وُنہِ ایمان۔ اگر یہاں تک بات سمجھ میں آ گئی تو میں آگے بڑھوں گا۔ وۄنۍ کیٛاہ ووٚن اللہ تعالیٰ ہن؟ ظٲہری تقویٰ چھُنہٕ توٚتام قابل قبول کینٛہہ، یوٚتام نہٕ باطنی تقویٰ آسہِ۔ باطنی تقویٰ مطلب کمیُک تقویٰ؟ شاباش، دِلُک تقویٰ۔ اب ہم اس بات کی طرف آئیں گے، أسۍ وٕچھو دِلُک تقویٰ کمن نِش چھُ۔ دِلس منٛز چھُ اڑٮ۪ن دود تہِ موجود، ظٲہری عمل چھِ تِمن، مگر رۄب دپان، "فی قلوبہم مرض"، دود چھُ دِلس۔ ظٲہرس چھُنہٕ دود، ظٲہری چھُ ٹھیٖک ٹھاک، مگر رۄب دپان، دود کتہِ چھُ بٔسِتھ؟ دِلس منٛز۔ یوٚتام نہٕ یِمن یہِ دود دوٗر گژھِ، توٚتام چھِنہٕ یِم مومن کینٛہہ۔ قرآن مجید کیو صرف ژور آیت کر بہٕ تلاوت، ییٚمہِ سۭتۍ یہِ ثٲبت سپدِ دِلُک تقویٰ کمن نِش چھُ تہٕ دِلُک دود کمن نِش چھُ۔ بوٗزوا جلدی منٛز؟ قرآن مجید چھُ آیت اَسہِ واضح فرماوان۔ امہِ غرضہٕ خٲطرٕ کہِ أسۍ کرو پننٮ۪ن پانن احتساب، أسۍ وٕچھو أسۍ کتھ سٹیجس پٮ۪ٹھ چھِ۔ اگر أسۍ صحیح سٹیجس پٮ۪ٹھ چھِ، أسۍ ما چھِ دٔچھُن کھووُر کُنہِ جایہِ تِمن جاین گٔژھِتھ پنُن ایمان نۄقصانُک شکار کران، یِمن جاین ظٲہری تقویٰ چھُ مگر دِلُک تقویٰ چھُنہٕ تِمن کینٛہہ۔ ظٲہری حرکات سکنات چھِ مگر دِلن اندر چھُ دود۔ گۄڈٕ بوٗزِو یِم زٕ آیتہٕ، یِمن منٛز اللہ تعالیٰ فرماوان کہِ یِمن چھُ ظٲہر، ونان چھِ یِم اَسہِ اوٚن ایمان، مگر فی قلوبہم، دِلن منٛز چھُ۔ کٔژ آیتہٕ کرٕ بہٕ بیان؟ جلدی ؤنِو، زٕے آیتہٕ، ییٚمہِ سۭتۍ یہِ واضح گژھِ دِلُک دود اوس کیٛاہ اَتہِ۔ ییٚمہِ موٗجوٗب رب العالمیٖنن یِمن ووٚن، "وما هم بمؤمنین"، یِم چھِی نہٕ مومن، یِہُنٛد کلمہٕ پرُن چھُ اپُز، یِم چھِی نہٕ صحیح وتہِ پٮ۪ٹھ کینٛہہ۔ نبی صلی اللہ علیہ وسلم، قرآن مجید واضح فرماوان، سورہ نساء، أکِس شخصس فاروق اعظم ژھٕنن مٲرِتھ، اتہِ وۄتھان کرائسس، فاروق اعظمن ہسا مور مومن۔ فاروق اعظمن مور شخص اکھ، اتہِ کیٛاہ گٔے کرٛٮ۪کھ؟ فاروق اعظمن ہسا مور مومن۔ ییٚلہِ یہِ کرٛٮ۪کھ ؤژھ، اللہ تعالیٰ ہن سوٗز آیت۔ رب العالمینن سوٗز آیت، دوٚپُن، "فلا وربک"، اے نبی، قسم چھُم چٲنِس رۄب سُنٛد، "لا یؤمنون"، یُس فاروق اعظمن ژھُن مٲرِتھ، "لا یؤمنون"، یہِ چھُے نہٕ مومن۔ دپ لُکن منٛز چھِ ٲسمٕژ یہِ شہرت، یہِ چھُ، کیٛازِ مومن ما ونہِ ہن ہنٛگتہٕ منٛگے؟ أمِس نِش چھُ ظٲہری اسلام اوسمُت، تیٚلی ٲسۍ لُکھ أمِس مومن سمجھان، ہنٛگتہٕ منٛگ ما سمجھن مومن؟ ییٚمِس لُکھ مومن ٲسۍ سمجھان۔ اما فاروق اعظمن کیٛازِ کوٚر یہِ قتل؟ امیُک واقعہ چھُ زیوٗٹھ۔ أمۍ دوٚپ، مےٚ چھُنہٕ نبی سُنٛد فٲصلہٕ منظوٗر۔ ییٚلہِ فاروق اعظمن ژھُن یہِ مٲرِتھ، قتل کوٚرُن، لُکو تُج کرٛٮ۪کھ، دوٚپُکھ، فاروق اعظم رضی اللہ عنہ مور مومن۔ اللہ اکبر، پروردگارن کٔر آیت نازل سورہ نساء۔ دوٚپُن، "فلا وربک"، اے نبی، قسم چھُم چٲنِس رۄب سُنٛد، "لا یؤمنون"، یُس عمر فاروقن مورُے، "لا یؤمنون"، امہِ نوعیتٕکۍ لُکھ چھِی نہٕ مومن۔ یہِ چھا قرآن؟ سورہ؟ ربا مومن کیٛاہ چھِ؟ دوٚپُن، "حتی یحکموک فیما شجر بینہم"، یوٚتام نہٕ ژےٚ دِلہٕ سۭتۍ پنُن حٲکِم مانے، یوٚتام نہٕ دِلہٕ سۭتۍ ژےٚ پنُن حٲکِم تسلیٖم کرِ۔ وۄنۍ امہِ آیتہٕ سۭتۍ کیٛاہ سپدیو وۄنۍ ثٲبت؟ یِم چھِ ٲسمٕتۍ ظٲہری اسلام پالان، مگر دِلس منٛز چھُ دود اوسمُت، یِم چھِنہٕ ٲسمٕتۍ نبی پاکس دِلہٕ سۭتۍ حٲکِم مانان کینٛہہ۔ یہِ چھُ قرآن پاکُک آیت کوٚر مےٚ۔ یوٚتام نہٕ ژےٚ یِم دِلہٕ سۭتۍ پنُن حٲکِم تسلیٖم، یعنی یہِ کینٛژھا ژٕ فٲصلہٕ یِمن دِکھ، یِم گژھن یہِ کمہِ سۭتۍ تسلیٖم کرٕنۍ؟ دِلہٕ سۭتۍ تسلیٖم کرٕنۍ۔ گویا یِم گژھن نبیَس مانٕنۍ کمہِ سۭتۍ؟ اللہ تعالیٰ کٔرنو یِم دِل روشن، دِیِو جواب۔ یِم گژھن مانٕنۍ۔ ثابت سپدیو، ظٲہری ہیٚکہِ کانٛہہ مٲنِتھ، مگر دِل آسہِ نہٕ تٔمِس مانان کینٛہہ۔ اگر نہٕ دِلہٕ سۭتۍ مونُن نبی، رۄب دپان، "فلا وربك لا يؤمنون"، یِم چھِی نہٕ۔ اگر یِم دعویٰ تہِ کرن، أسۍ چھِ مومن، مگر یِہُنٛد دعویٰ یہِ ایمان کرن رب العالمین رد۔ اے نبی، بہٕ چھُسے ونان، یِم ونن کرور ہا، کرور ہا، کرور ہا مرتبہ، اسہِ اوٚن ایمان، مگر بہٕ چھُسے ونان، یِہنٛدٮ۪ن دِلن منٛز چھُ مرض۔ کیٛاہ چھُ؟ یِم چھِنہٕ نبیَس دِلہٕ سۭتۍ پنُن حٲکِم مانان کینٛہہ۔ دود بوٗزِو کیٛاہ چھُ۔ توجہ چھُو نہٕ شاید سارنٕے کینٛہہ۔ یِہنٛدٮ۪ن دِلن منٛز کیٛاہ چھُ؟ دود۔ یِم یہِ ونان چھِ، اسہِ اوٚن ایمان خدایس ٲخرت کِس دۄہس، وما هم بمؤمنين، بہٕ چھُسے ونان، یِم چھِنہٕ مومن۔ مومن گٔیاو، یِہنٛدٮ۪ن دِلن منٛز گوٚژھ آسُن ایمان۔ ایمان گٔیاو، یِم گٔژھۍ مانٕنۍ نبیَس دِلہٕ سۭتۍ۔ مگر یِم چھِنہٕ نبی پاکس دِلہٕ سۭتۍ ماننہٕ خٲطرٕ تیار کینٛہہ۔ گوٚو، ییٚمہِ آیتن کوٚر واضح ثٲبت، ظٲہری طور آسہِ یِمن نِش اسلام، مگر دِل آسہِ نہٕ یِمن نبیَس کُن راغب کینٛہہ۔ تو پتہ چلا، یِمن دِل حضوٗرس کُن راغب آسہِ نہٕ کینٛہہ، یہ لوگ مومن نہیں ہے۔ اکھ آیت تھاوا یاد، جلدی کر بارس، دوٚیِم آیت۔ دوٚپنس، ولہٕ میانہِ نبی، بہٕ دِمے نہٕ یِمن معٲفی کینٛہہ۔ بہٕ دِمے نہٕ یِمن، نہ، نہ، اگر مےٚ ژٕ تہِ منٛگکھ 70 مرتبہ، بہٕ دِمے نہٕ یِمن معٲفی۔ یہِ تہِ چھِ قرآن چی آیت۔ اے نبی، اگر تو بھی مجھے ان کے لیے معافی مانگے گا، بہٕ دِمے نہٕ یِمن قطعاً تہِ معٲفی کینٛہہ۔ مگر میانیو عزیزو، ییٚلہِ یہِ آیت یِمو لُکو پوٚر، یِمن یہِ دِلن منٛز کھوٹ چھُ، یِم چھِ یکدم یہِ آیت انان یِمن نوجوانن۔ وٕچھ سا ہے، خدایَن چھُ ووٚنمُت نبیَس، اگر ژٕ 70 لٹہِ تہِ منٛگکھ یِمن معٲفی، بہٕ دِمے نہٕ یِمن معٲفی۔ وَن وۄنۍ، یہِ چھِ قرآنٕچ آیت، نوجوان کیٛاہ کرِ وۄنۍ اَتہِ؟ نوجوان سونٛچہِ نا، نبی کریٖمس کُس اختیار چھُ؟ أمِس حض چھُ صاف رب العالمین ونان، اگر ژٕ 70 مرتبہ تہِ یِمن معٲفی منٛگکھ، تُہۍ چھِوا مےٚ کُن سٲری؟ اگر 70 مرتبہ تہِ مےٚ یِمن معٲفی منٛگکھ، بہٕ دِمے نہٕ یِمن۔ وَن وۄنۍ، ییٚلہِ أکِس نوجوانس یہِ آیت برونٛہہ کنہِ ہاونہٕ آیہِ، سُہ کیٛاہ کرِ؟ اوے چھِ أسۍ بار بار نصیحت کران، عام انسانس چھُ ناجٲیز بلکہ حرام لیوٚکھمُت علماہو، عام طبقہٕ ہیٚکہِ نہٕ غٲر سُنی عٲلمہٕ سٕنٛز نہ کِتاب پٔرِتھ، نہ ہیٚکہِ واز بوٗزِتھ۔ عام بوٗزِو کیٛازِ؟ تۄہہِ چھا مےٚ کُن؟ چھُنہ آز؟ آز چھُ محقق تہِ وۄنۍ واریاہ، ہے، وَلہٕ وۄنۍ ہُتہِ تہِ قرآنٕے، ییٚتہِ تہِ قرآنٕے، وَلہٕ بوز بہٕ وَنَے کیٛاہ قرآن چھُ۔ آز چھُ فیس بُکَن پٮ۪ٹھ مولوی بے شُمار، انگریزی زٕ ژور وٲڈ دِنۍ کٔرِنۍ استعمال تہٕ نوجوان چھُ گژھان، اوہو، محقق۔ محقق۔ سُن۔ آیت کرا مےٚ پیش؟ اتھ منٛز کیٛاہ ونان اللہ تعالیٰ؟ ہاں؟ نہ، تۄہہِ چھُو نہٕ پوٗرٕ توجہ وٕنہِ کینٛہہ۔ اگر 70 مرتبہ تہِ مےٚ معٲفی منٛگکھ یِمن، ٹھیٖک چھا؟ اگر قرآنِ مجیدس منٛز یِہے کتھ سارنٕے جاین آسہِ ہا، أسۍ ہٮ۪کہو نہٕ جُرت کٔرِتھ ییٚتھس کہِ أسۍ کرہو یِژھ کتھ کہِ یِم چھِ غلط وتہِ کُن نِوان نوجوانن۔ سُنو کیٛازِ؟ قرآنِ مجیدٕچ ییٚلہِ یہِ اکھ آیت ژٕ پرکھ، بہٕ دِمے نہٕ یِمن، ٹھیٖک؟ تیٚلہِ گوٚژھ نہٕ ہر جایہِ آسٕنۍ یِہے کتھ، اے نبی، ژٕ منٛگ یا مہ منٛگ، بہٕ دِمے نہٕ معٲفی کینٛہہ، ٹھیٖک؟ اگر یی پرٛٮ۪تھ جایہِ آسہِ ہا، بہٕ ہٮ۪کہٕ ہا نہٕ تۄہہِ جُرت کٔرِتھ، بہٕ وَنہٕ ہا نہٕ تۄہہِ یہِ کتھ کہِ یِمن لُکن ہٕنٛز یِم آیتہٕ ہاونہِ مہ بوٗزِو کینٛہہ، کیونکہ یہ تمہیں گمراہ کر رہے ہیں۔ اما بہٕ کتھ بُنیادس پٮ۪ٹھ چھُس ونان، میرے پاس بھی دلیل ہے۔ دپان مولانا کیٛاہ سا دلیل چھے؟ سون میانہِ جوان، ییٚلہِ ژےٚ یہِ آیت پیش I کرنہٕ، ژےٚ نِش چھُنہٕ علمٕے، ژےٚ نِش چھَنہٕ فرصتٕے، ژٕ پرکھ قرآنٕکۍ سٲری آیات۔ امہِ برونٛٹھ ما چھُ بیٚیہِ کُنہِ جایہِ بدل کینٛہہ ؤنِتھ؟ امہِ پتہٕ ما چھُ بیٛاکھ آیت؟ ہمہِ آیتُک کیٛاہ مطلب؟ ییٚمہِ آیتُک کیٛاہ مطلب؟ ییٖژ چھےٚ پرنس فرصت؟ نہ ؤنِو۔ ییٚلہِ نہٕ فرصت چھےٚ ییٖژ پرنس، تیٚلہِ چھُے نہٕ اجازت ہر کٲنٛسہِ ہٕنٛز کتھ بوزنس۔ بالخصوص یِم غٲر سنی آسن، یِم سانہِ فکرِ نٮ۪بر آسن، آپ کو کبھی اجازت نہیں ان کی بات نہ پڑھنا نہ سننا جائز۔ وٕچھ وۄنۍ کیٛازِ چھِ خطرٕ ژےٚ ایمانس۔ اتھ آیتس منٛز چھُ رب دپان، ژٕ منٛگ، لن یغفر اللہ۔ بہٕ دِمے نہٕ معٲفی۔ لیکن ییٚلہِ یکدم ژٕ سورہ نساءس آیت نمبر 64 پٮ۪ٹھ نظر ترٛاوکھ، اتہِ چھُ اتھ بالکل اپوزٹ۔ اتہِ چھُ رب دپان، ولو انہم اذ ظلموا انفسہم جاءوک فاستغفروا اللہ واستغفر لہم الرسول لوجدوا اللہ توابا رحیما۔ دپان چھُس، میانہِ نبی، ییٚلہِ یِم پننٮ۪ن پانن پٮ۪ٹھ ظُلم کرن، نافرمٲنی کرن، پتہٕ دپان، أسۍ منٛگان خدایس معٲفی۔ اے نبی، جاءوک، یِم یِن ژےٚ نِش۔ قرآن حض چھُس بہٕ پران، سبحان اللہ ؤنِو بابا صاحب۔ جاءوک، یِم یِن ژےٚ نِش، ییٚلہِ یِن، تیرے پاس آئیں گے، فاستغفروا اللہ، منٛگن وۄنۍ ژےٚ نِش یِتھ خدایس معٲفی۔ پتہٕ کیٛاہ گژھِ؟ اے ربا، معٲفی میلیا؟ دوٚپُن، نہ، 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 وُنہِ میلہِ نہٕ کینٛہہ۔ واستغفر لهم الرسول۔ ہُتہِ تھٲیزیو یاد، ہُتہِ کیٛاہ ووٚننس؟ شاباش، شاباش، تھوڑا بیدار۔ ہۄتھ منٛز کیٛاہ ووٚننس؟ ژٕ منٛگ یا بہٕ دِمے نہٕ یِمن معٲفی۔ اب یہاں کی بات بھی سنو۔ دوٚپنس، واستغفر لهم الرسول۔ دوٚپُن، اے نبی، یِم ییٚلہِ گۄناہ کرن، جاءوک، گۄڈٕ یِن ژےٚ نِش۔ فاستغفر اللہ، ژےٚ نِش یِتھ منٛگن وۄنۍ خدایس معٲفی۔ کٔژ چیٖز گٔے؟ گۄڈٕ یِن ژےٚ نِش۔ گۄڈٕ۔ مگر مےٚ گوٚو سوال، مےٚ دوٚپ، گژھو کوٚت؟ مدیٖنس گژھنٕچ چھَنہٕ سارنٕے گُنجٲیشٕے۔ دوٚپُن، نہ، مدیٖنہٕ، تیٚلہِ آسہِ ہا تَتہِ لیکھِتھ، جاءوک فی المدینہ۔ تیٚلہِ آسہِ ہا تَتہِ لیکھِتھ، جاءوک فی المدینہ، مدیٖنہٕ یِن ژےٚ نِش۔ تَتہِ چھُ صرف لیکھِتھ، جاءوک۔ مےٚ دوٚپ، گژھو کوٚت؟ دوٚپُن، گژھُن چھُنہٕ کُنُے، دور و نزدیک کے سننے والے وہ کان۔ اعلیٰ حضرت محدث بریلوی کرن ترجمانی، دپان، دور و نزدیک کے سننے والے وہ کان، کان لالِ کرامت پہ لاکھوں، کان لالِ کرامت پہ لاکھوں سلام۔ ضروری نسا چھُنہٕ مدیٖنس واتُن۔ تم جہاں ہوں گے، حضور کی طرف توجہ کریں گے۔ میٲنۍ نبیَن بوزنو خوشخبری حدیث مبارکس منٛز، حیاتی خیر لکم، مماتی خیر لکم۔ صحیح حدیثس منٛز بڑیو محدثو ووٚنمُت حدیث مبارک۔ فرمووُکھ، میون حیات تہِ تُہنٛدِ خٲطرٕ بہتر، میون وفات تہِ بہتر۔ صحابہ گٔے حیران، ٹاٹھہِ نبی، حیات آو سمجھ، یہِ چھُ بہتر، مگر یہِ وفات کتہِ چھُ بہتر؟ یہِ چھُ سانہِ خٲطرٕ تکلیف دہ، تُہۍ کٔرِو پردٕ، أسۍ گژھو پرٕ ژھیٚنۍ، تُہۍ نیٖرِو۔ دوٚپُن، نہ، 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 حیات چھُس بہٕ تۄہہِ منٛز، یہِ چھُو خٲرٕے خٲر، لیکن ممات کِتھ پٲٹھۍ آسہِ ٹاٹھہِ نبی بہتر؟ فرمووُکھ، ییٚلہِ بہٕ دُنیا منٛز نیرٕ، بظٲہِر قبرِ منٛز تشریف تھاوٕ، تُہنٛدۍ اعمال یِن مےٚ نِش صُبحن تہِ پیش کرنہٕ، شامن تہِ پیش کرنہٕ۔ اے میانیو اُمتیو، ییٚمۍ سٕنٛز عملہٕ بہٕ رٕژ وٕچھِ، فحمدت اللہ، بہٕ کرٕ خداے سُنٛد شُکُر۔ ییٚمۍ سٕنٛز عملہٕ بہٕ پننیو اُمتیو منٛز ییٚلہِ نامۂ اعمال پیش گژھِ، بہٕ وٕچھِ رٕژ عملہٕ، بہٕ کرٕ خداے سُنٛد شُکُر۔ مگر ییٚمۍ سٕنٛز عملہٕ بہٕ خراب وٕچھِ، تکلیف تہِ گژھِ نبیَس، خدا مہٕ بنٲیِن اَسہِ تِمن منٛز، یِہٕنٛزو عملو سۭتۍ نبیَس تکلیف گژھِ۔ دوٚپُکھ، تکلیف تہِ گژھِ، گژھِ نا؟ رنج گژھِ نبی، میٲنِس اُمتس کیٛازِ چھُ یہِ معاملہٕ؟ مگر دوٚپُن، فاستغفر اللہ، بہٕ منٛگہٕ قبرِ منٛز بِہِتھ تہِ تُہنٛدِ خٲطرٕ خدایس گۄناہن معٲفی۔ آہا۔ تہٕ وۄنۍ کیٛاہ وَنان رب العالمین؟ اے نبی، ییٚلہِ یِم ظُلم کرن، گۄناہ کرن، جاءوک، یِم یِیِن۔ توجہ، سٲری دِیِو جواب، یِم یِیِن۔ نمبر 1، فاستغفر اللہ۔ پتہٕ کٔرِن توبہٕ، کٔرِن خۄداے، مگر ژےٚ نِش یِتھ، ژےٚ کُن توجہ کٔرِتھ، مٔنٛگِن خۄدایس، اے کریٖما، وۄنۍ گژھِ ہا معاف؟ دوٚپُن، وُنہِ نہٕ، واستغفر لهم الرسول۔ وۄنۍ مےٚ نبی تہِ، رۄبا، یِمن دِ معٲفی۔ وۄنۍ مےٚ نبی، خۄدایا، یِمن دِ۔ میں آپ سے سوال کرنا چاہتا ہوں، ہوٚتھس کیٛاہ ووٚن مےٚ، ژٕ منٛگ یا مہ منٛگ؟ بہٕ دِمہٕ نہٕ۔ وۄنۍ ییٚلہِ یِہوٚے یوت آیت ژےٚ پٔرِتھ، ژےٚ کَتہِ چھے قرآن پرنَس تیٖژاہ فرصت؟ ژٕ بیٚہکھ گرِ، پتہٕ پرکھ قرآن، پتہٕ پرکھ تفسیٖر، پتہٕ وٕچھکھ سانیو عٲلمو کیٛاہ چھُ اَتھ متعلق ووٚنمُت، تیوٗت چھُنہٕ ٹایمٕے۔ بالخصوص یَتھ زمانَس منٛز ییٚلہِ ییٚتہِ موبایل روٚٹ اَتھَس منٛز، اِنسانَن گیمَن منٛز تباہ بربٲدی کُن لَمَن، ییٚمِس کَتہِ چھُ قرآن پرنَس فرصت؟ أمِس کَتہِ چھِ تحقیٖق کرنَس فرصت؟ اَوَے چھُے نہٕ جٲیِز ہر جایہِ گٔژھِتھ وعظ بوزنہِ گژھُن۔ اس آیت سے آپ کو فیصلہ کرنا پڑے گا۔ کٲنٛسہِ ما آسہِ یہِ باسان، ذرا خبر یِم کَمہِ موٗجوٗب چھِ وَنان، ہُہُنٛد مہٕ بوٗزِو، ہُہُنٛد مہٕ بوٗزِو۔ دیکھ، عقیدہ اور ایمان خطرے میں پڑے گا، خطرے میں پڑے گا۔ وۄنۍ کٔژ قٕسمہٕ آیتہٕ دِژ مےٚ؟ تۄہہِ ما تھکاوٹ باسان؟ کٔژ قٕسمہٕ آیتہٕ؟ تَلہٕ سا ؤنِو، أکِس منٛز کیٛاہ وَنان؟ بہٕ دِمَے نہٕ معٲفی۔ بیٚیِس منٛز؟ یہِ رسول ؤنِن مےٚ یِمن دِ معٲفی۔ مےٚ دوٚپ، میانہِ خۄدایا، یہِ چھُ ٹکر آیتن۔ یہِ چھُ سیوٚد سیوٚد تضاد باسان آیتن پانہٕ ؤنۍ۔ أکِس جایہِ رۄب دَپان، بہٕ دِمَے نہٕ یِمن معٲفی۔ بیٚیِس جایہِ دَپان، ژٕ منٛگ، بہٕ دِمَے معٲفی۔ یہِ چھا، اَتھ چھا وضاحتٕچ ضروٗرت کِنہٕ کِہیٖنۍ؟ ہاں؟ تُہۍ چھا یژھان یہِ بوزُن وۄنۍ؟ سُنیے۔ دوٚپُن، تضاد چھُنہٕ آیتن منٛز کینٛہہ۔ تضاد ہیٚکہِ کٲنٛسہِ دٮ۪ماغس منٛز ٲسِتھ۔ قرآنس چھُنہٕ تضاد کینٛہہ۔ مےٚ دوٚپ، مگر میانہِ خۄدا، یِمن عام نوجوانن کیٛاہ وَنہٕ بہٕ؟ یِم کِتھ پٲٹھۍ سمجھن یہِ؟ أکِس جایہِ چھُکھ وَنان پننِسٕے نبیَس، ژٕ منٛگ یا بہٕ دِمَے نہٕ یِمن معٲفی، بیٚیِس جایہِ چھُس وَنان، ژٕ منٛگ۔ دوٚپُن، غور کٔرِو آیتن، تۄہہِ ننہِ پانے حقیٖقت کیٛاہ چھےٚ۔ مےٚ دوٚپ، خۄدایا سمجھاو۔ دوٚپُن، یِمن متعلق، مےٚ دوٚپمَس، بہٕ دِمَے نہٕ۔ ہاں، ووٚن خۄدایَن، بہٕ دِمَے نہٕ۔ مگر تِمن وجہ کیٛاہ؟ بوٗزِو، تِمن کیٛاہ چھُ وجوہات؟ تِمن ونیٛاو خۄدایَن، وَإِذَا قِيلَ لَهُمْ تَعَالَوْا يَسْتَغْفِرْ لَكُمُ الرَّسُولُ۔ دپان یِمن آیاو وننہٕ، یِیِو سا نبیَس نِش، یستغفر لکم الرسول، یہِ رسول منگہِ مےٚ تُہنٛدِ خٲطرٕ معٲفی۔ لووا رؤوسہم، مگر یِمو کیٛاہ کوٚر؟ یِم ژٔلۍ بُتھ پھِرِتھ، یِمو دوٚپ، اوٚت گژھو نہٕ أسۍ کینٛہہ۔ ہاں۔ یِمن ییٚلہِ وننہٕ آیاو، یِیِو، نبی کریم منگیو تُہنٛدِ خٲطرٕ خۄدایس معٲفی، مگر یِمو کیٛاہ کوٚر؟ یِمو دوٚپ، نہ، نہ، اوٚت گژھو نہٕ أسۍ کینٛہہ۔ تُہۍ چھا ییٚتہِ سٲری؟ یِم ہیٚکن نہ پانہٕ منٛگِتھ یہِ معٲفی؟ خۄدایا، اَسہِ دِ معٲفی۔ خۄدایس ہے منٛگُن پسنٛد اوس، مگر دوٚپُن، نہ، پانہٕ منٛگنہٕ خٲطرٕ چھِ یِم تیار، مگر نبی سٕنٛدِ ذٔریعہٕ منٛگنہٕ خٲطرٕ چھِنہٕ یِم تیار کینٛہہ۔ نبی سٕنٛدِ ذٔریعہٕ چھِنہٕ یِم منٛگنہٕ خٲطرٕ تیار، لہذا چلہِ نہٕ یِہُنٛد منٛگُن کینٛہہ، یوٚتام نہٕ یِم منٛگناین کٔمِس سٕنٛدِ ذٔریعہٕ۔ شاید چھِ کتھ سمجھ اڑٮ۪ن یِوان، پانہٕ منٛگنہٕ خٲطرٕ ٲسۍ یِم خۄدایس تیار، مگر دوٚپمکھ، یوٚتام نہٕ نبی مےٚ منٛگہِ، یوٚتام نہٕ اَمہِ ذٔریعہٕ تُہۍ مےٚ منٛگنٲیِو، توٚتام دِمہو نہٕ بہٕ معٲفی کینٛہہ۔ مگر یِم تہِ کتہِ گژھن تیار؟ یہِ چھُنہٕ مُمکِنٕے۔ یِم تہِ کتہِ گژھن تیار؟ امیُک اصلی گروٗ یُس چھُ شیطان، تٔمِس تہِ ونیو خۄداین، اکھ سجدٕ کر آدمس۔ دوٚپُن، أمِس کرے نہٕ بہٕ سجدٕ کینٛہہ۔ ہاں؟ اوٚتام کٔمِس اوس سجدٕ کرُن؟ ہاں؟ انکار کوٚر نا زانٛہہ؟ مگر یام خۄداین دوٚپ، اکھ سجدٕ کر احترامُک کٔمِس؟ دوٚپنس، خۄدایا، أمِس کرے نہٕ بہٕ سجدٕ کینٛہہ۔ مگر یہِ کٔر اللہ تعالیٰ ہن اکھ ترکیب اکھ۔ مےٚ دوٚپ خۄدایس، رۄبا، اگر یہِ نوٚن ژےٚ کڑنُے اوسُے ابلیس، ژٕ ہیٚکہن ڈائریکٹ نٮ۪بر کٔڑِتھ، یہِ ہسا چھُ شیطان۔ مگر یِتھ پٲٹھۍ کوٚڑُن نہٕ نوٚن، سجدٕ کٔمِس کرناونٲیِن؟ کٔمِس کرنٲیِن؟ اللہ تعالیٰ یژھِ امہِ بغٲر تہِ کڑِ ہے أمِس یہِ نوٚن، مگر دوٚپُن، اے بندو، میں تو اس کو پہلے سے جانتا تھا یہ کیا ہے، مگر یہِ دِژ مےٚ تُہنٛدِ خٲطرٕ ترکیب۔ اگر تُہۍ أمۍ سٕنٛدۍ چیلے چانٹے نٮ۪بر چھِو صفو منٛز کرٕنۍ، تو تمہیں میرے محبوبوں کا ذکر کرنا پڑے گا۔ تۄہہِ پیٚیہِ میانٮ۪ن ٹاٹھٮ۪ن ہٕنٛز ذِکِر کرٕنۍ، تۄہہِ پیٚیہِ میانٮ۪ن ٹاٹھٮ۪ن ہُنٛد عُرُس مناوُن، تۄہہِ پیٚیہِ میانٮ۪ن مقبولیٖنن ہٕنٛز مجلس مناونہِ۔ پھر جو انکار کرے گا، خود پتہ چلے گا اس کا کنیکشن کس کے ساتھ جڑا ہوا ہے۔ سُہ ترِ پانے تۄہہِ فِکرِ۔ خۄدایَن کیٛاہ ووٚنُکھ؟ دوٚپنکھ، بہٕ دِمہٕ نہٕ توٚتام معٲفی، یوٚتام نہٕ تُہۍ کَنہِ ذٔریعہٕ منٛگنٲیِو نبی سٕنٛدِ۔ اتھ آیتس منٛز ووٚن خۄدایَن، یِمن لُکن میلہِ نہٕ معٲفی، یِم نہٕ نبی سٕنٛدِ ذٔریعہٕ ماننہٕ خٲطرٕ تیار چھِ منٛگنس کینٛہہ۔ وۄنۍ آیتُک یہِ دود آوا وۄنۍ یِمن ہُنٛد دِلُک دود سمجھ؟ تیٚلہِ توجہ چھُوا مےٚ کُن؟ گۄڈٕنِکِس آیتس منٛز کیٛاہ ووٚن؟ نہ، امہِ برونٛٹھ یۄس مےٚ آیت پٔر گۄڈٕ۔ نہ، نہ۔ فلا وربك لا يؤمنون۔ بہٕ چھُسے ونان، یِم چھی نہٕ مومن، یوٚتام نہٕ ژےٚ پننہِ دِلہٕ سۭتۍ پنُن حٲکِم مانی۔ وۄنۍ اتھ آیتس منٛز گوٚو ثٲبت، یِم ٲسۍ نہٕ دِلہٕ سۭتۍ پننِس نبی، أمِس نبیَس حٲکِم مانان۔ اکھ کوٚر بیان دود خۄدایَن یہِ۔ یتھ آیتس منٛز کیٛاہ دود کوٚرنکھ بیان؟ دوٚپُن، یِم چھِ منٛگنہٕ خٲطرٕ پانہٕ تیار، مگر نبی سٕنٛدِ ذٔریعہٕ چھِنہٕ یِم منٛگنہٕ خٲطرٕ تیار۔ یہِ چھا دود وۄنۍ بیٛاکھ؟ آوا سمجھ وۄنۍ دود کیٛاہ اوس اصلی؟ یِم چھِنہٕ نبیَس اصلی دِلہٕ سۭتۍ تسلیٖم کرن وٲلۍ، مگر یہِ روزِ آیت انکمپلیٖٹ، یتھ کرٕ بہٕ گۄڈٕ وضاحت۔ ییٚتھس وۄنۍ خۄدایَن دوٚپُس، اے نبی، یِمن ژٕ منٛگکھ، تِمن دِمہٕ بہٕ۔ امہِ آیتُک تہِ بوٗزِو۔ اتہِ دوٚپنس، ولو انهم اذ ظلموا انفسهم جاءوك۔ ییٚلہِ یِم ظُلم کرن، یِم یِن ژےٚ نِش۔ یِم ژےٚ نِش یِن، شاباش، یِم ژےٚ نِش واتن۔ ژےٚ نِش وٲتِتھ دپن، خۄدایا، اسہِ دِ معٲفی۔ پھر تیری زبان جب ہلے گی تو ان کی بخشش ہو جائے گی۔ پھر تیری زبان ہلے گی تو ان کی۔ أتھۍ ووٚن محدث بریلویَن، دوٚپُن، اللہ اللہ، کیٛاہ فرماو رب العالمین سُنٛد عاشق، نبی سُنٛد عاشق۔ وہی رب ہے جس نے تجھ کو ہمہ تن کرم بنایا، وہی رب ہے جس نے تجھ کو ہمہ تن کرم بنایا، ہمیں بھیک مانگنے کو تیرا آستاں بتایا۔ وہی۔ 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 وہی رب ہے جس نے تجھ کو۔ بنوو کٔمۍ؟ شاباش، شاباش۔ اعلیٰ حضرت صٲبُن توحیٖد وٕچھِو، دَپان بنووُکھ کٔمۍ؟ وہی رب ہے جس نے تجھ کو ہمہ تن کرم بنایا، ہمہ تن کرم بنایا۔ خۄدایَن بنووُے سورُے وجوٗد کرمٕے کرم، کرمٕے کرم۔ ہاں؟ مگر ہمیں بھیک مانگنے کو، ہمیں بھیک مانگنے کو تیرا آستاں بتایا، تیرا آستاں بتایا۔ کیٛاہ ووٚنُن گۄناہ گارن، ییٚلہِ گۄناہ کٔرِو، کوٚت گٔژھِو؟ یہِ چھا قرآنُک آیت؟ سورہ نساء آیت نمبر 64 کوٚر مےٚ حوالہٕ۔ ؤنِو، اتھ قرآن کِس آیتس منٛز ووٚن وۄنۍ خۄدایَن، ییٚلہِ غلطی کٔرِو، گۄناہ کٔرِو، کوٚت گٔژھِو؟ اعلیٰ حضرتن وۄنۍ یِہوٚے کتھ دوٚپُن، وہی رب ہے جس نے تجھ کو ہمہ تن، ہمیں بھیک مانگنے کو تیرا آستاں بتایا۔ اور اوے روٗد اُمتس منٛز ہمیشہِ معموٗل۔ واقعاتن کُن گژھنُک چھُم نہٕ اجازت کینٛہہ، مگر امتس منٛز روٗد یہِ ہمیشہِ معموٗل۔ ییٚلہِ ییٚلہِ امتس کانٛہہ پریشٲنی آیہِ، ییٚلہِ ییٚلہِ پریشٲنی آیہِ، تیٚلہِ تیٚلہِ کوٚر امتن رجوع نبی پاکس کُن۔ تُہۍ چھِوا یُکنُے سٲری؟ تاریخ ییٚلہِ مطالعہ کٔرِو، احادیث ییٚلہِ مطالعہ کٔرِو، ییٚلہِ ییٚلہِ امتس پریشٲنی چھِ آمٕژ، مصیبت چھِ آمٕژ، قحط چھُ آمُت، تیٚلہِ تیٚلہِ چھُ امتن نبی پاکن ہٕنٛدِس روضے پاکس پٮ۪ٹھ گٔژھِتھ استغاثہٕ کوٚرمُت، رجوع کوٚرمُت، بھیک موٚنگمُت اور ان کے مسئلے حل ہو گئے۔ ییٚمہِ خٲطرٕ سانہِ خٲطرٕ ساروی کھۄتہٕ ایتھنٹک دلیل چھِ مشکات تہٕ دارمی شریفُک حدیث۔ ییٚلہِ قحط گوٚو، خۄشک سٲلی گٔے، در زمانے صحابہ۔ أزیُک معاملہٕ نہٕ کینٛہہ، کتھ زمانس منٛز؟ صحابہ صٲبن چھا نبیَن تھٲومٕژ نمازِ استسقا ہیٚچھنٲیِتھ کِنہٕ کِہیٖنۍ؟ دیٖن چھُنہٕ حض مکمل؟ شریعت چھُنہ مکمل؟ حضوٗرو چھِ نمازِ استسقا تھٲومٕژ ہٲوِتھ۔ ییٚلہِ خۄشک سٲلی گژھِ، روٗد پیٚیہِ نہٕ کینٛہہ، تیٚلہِ کیٛازِ یو پران؟ ونان ٲسیا؟ مگر صحابہ صٲب گٔے عائشہ صدیقہ نِش۔ خۄشک سٲلی گٔے، مگر صحابہ لارے عائشہ صدیقہ نِش۔ اے امتٕچ موج، خۄشک سٲلی گٔے، اسہِ ؤنۍ تو أسۍ کیٛاہ کرو؟ سونٛچِنۍ لایق چھِ کتھ۔ امتس چھِ نبیَن تھٲومٕژ نمازِ استسقا ہٲوِتھ، مگر تیٚلہِ تہِ چھِ گژھان صحابہ کٔمِس نِش فریٲدی؟ عائشہ صدیقہ۔ عائشہ صدیقہ دپہِ مےٚ نِش، کیٛاہ کرنہِ آیوٕ؟ تۄہہِ چھُ نبی پاکن تھٲومٕژ نماز ہٲوِتھ، یور کیٛاہ کرنہِ آیوٕ؟ تۄہہِ چھُ سورُے معلومٕے۔ نا، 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 سنو حدیث کے الفاظ۔ امتٕچ موج عائشہ صدیقہ فرماوان، اگر بارش مانگنے کی ضرورت ہے، انظروا الی قبر النبی، جاؤ نبی کے قبر پہ جا کے بارش مانگو۔ آہا، یہِ چھُنہٕ أزیُک زمانہٕ۔ آز چھُنہ سہل گژھان لُکن، یہِ گٔے بریلی جماعت۔ یہِ چھُ وۄنۍ ژھوٚٹ گنٛڈ تھوٚمُت یِمو۔ اعتقادٕچ کتھ کرو، یہِ گٔے بریلی جماعت۔ حیات النبیچ کتھ کرو، یہِ گٔے بریلی جماعت۔ ہاں؟ نبی پاکس مدد منگنٕچ کتھ کرو، یہِ گٔے بریلی۔ آو عائشہ صدیقہ تہٕ صحابہ صٲبن کیٛاہ ؤنِو؟ تِمن تہِ لگہِ وۄنۍ بریلی لیبل۔ عائشہ کیٛاہ ونان صحابن؟ کوٚت گٔژھِو؟ نبی صٲب نہِ قبرِ شریف پٮ۪ٹھ۔ اتہِ تُلِو دٲر پٮ۪ٹھ کِنۍ توٚت، چھت تُلِو تھوٚد، بس یُتُے ہن کٲم چھِ کرٕنۍ، باقٕے چھُو نہٕ کرُن۔ راوی لیکھان، یُتھُے چھت ووٚتھ پٮ۪ٹھٕ تھوٚد، یُس چھت تھوٚد تُلنہِ گٔیاو، سُہ تہِ ہیوٚک نہٕ سہل سہل بۄن ؤسِتھ کینٛہہ، اتنی بارش نازل ہو گئی۔ یہِ چھُ نبی سٕنٛدِ زمانُک صحابن ہٕنٛز عمل، عائشہ صدیقہ سٕنٛز عمل۔ اکھ واقعہ بوٗزِو جلدی بیٚیہِ۔ مصنف ابن ابی شیبہ۔ یہِ چھِ 200 ہجری منٛز آمٕژ کتاب لیکھنہٕ۔ کوتاہ کال؟ از کوتاہ چھُ؟ کوتاہ کال گوٚو وۄنۍ؟ 1200 ؤری برونٛٹھ۔ 1200 ؤری برونٛٹھ چھِ مصنف ابن ابی شیبہ آمٕژ لیکھنہٕ۔ حدیث کرن درج، بلال مزنی رضی اللہ تعالیٰ عنہ گوٚو روضے پاکس پٮ۪ٹھ، صحابی رسول۔ علامہ ابن حجر عسقلانی بڑیو محدثو منٛز دپان، اسنادہ صحیح، امہِ حدیثٕچ سند ہسا چھِ بالکل صحیح۔ بلال مزنی گوٚو روضے پاکس پٮ۪ٹھ، خۄشک سٲلی۔ الفاظ تھٲیزیو یاد، نبی سٕنٛدِ وصالہٕ پتہٕ تقریباً کۭتۍ کٲلۍ؟ 200 ؤری بعد۔ نبی سٕنٛدِ وصالہٕ پتہٕ تقریباً کوتاہ کال؟ حدیث مصنف ابن ابی شیبہ دپان، ییٚلہِ یہِ صحابی رسول گوٚو روضے پاکس پٮ۪ٹھ، الفاظ بوٗزِو، دوٚپُن، ان امتک ہلکت۔ اے نبی، امت گئی ہلاک۔ اے نبی، امت گئی۔ جوانو، دیو جواب۔ صحابی رسول امتٕچ پریشٲنی کتھس پیش کران؟ اگر از وۄنۍ آلو کانٛہہ دی، یا نبی، چارٕ کر اسہِ لاچار۔ سون عقیدٕ چھُنا، نبی چھُ دوٗرِ تہِ بوزان۔ اتھ ما تۄہہِ شک کانٛہہ؟ دلٲیِل چھنہٕ وٕنکیٚس مےٚ دِنُک ٹایم کینٛہہ، لیکن ہمارا عقیدہ ہے، نبی چھُ دوٗرِ تہِ بوزان، نزدیٖک تہِ بوزان۔ اعلیٰ حضرت کوٚر بیان، دور و نزدیک کے سننے والے وہ کان، کان لالے کرامت بے۔ لاکھوں سلام۔ أزکِس یتھ جدید دورس منٛز چھنہٕ اتھ زیادٕ دلیل وۄنۍ دِنٕچ ضروٗرت کِہیٖنۍ تہِ، کیازِ تیٚلہِ آسہِ پٮ۪وان کِتٲبی دلیل دِنۍ۔ از چھُ موبایل ژےٚ اتھس کٮ۪تھ، نمبر کران چھُکھ ژٕ ڈایل، یہِ چھُ سیوٚد سیوٚد مدیٖنہ منورس منٛز ووتمُت، کٲنٛسہِ ہُنٛد مول، کٲنٛسہِ ہُنٛد بوے، کٲنٛسہِ ہٕنٛز بیٚنہِ حج کرنہِ، مدیٖنٕچ حٲضری دِنہِ۔ یہِ چھُ سیکنڈن منٛز فون رلاوان، ادھر سے بھی آواز آتی ہے، ادھر سے بھی آواز آتی ہے۔ یہ دنیا کے انسان کا بنایا ہوا موبائل اتنا کمال رکھتا ہے، ہزاروں میل دور آواز ادھر سے بھی جاتی ہے، ادھر سے بھی آتی ہے۔ جن کانوں کو رب نے خود نور سے بنایا ہوگا، ان کا کیا حال ہوگا؟ دور و نزدیک کے سننے والے وہ کان، کان لالِ کرامت پہ۔ مےٚ ووٚن دلائل دِنٕچ چھَنہٕ وٕنکیٚس ضروٗرت کینٛہہ۔ اعلیٰ حضرت صٲبُن کلام چھُ سانہِ خٲطرٕ کٲفی دلیل۔ ییٚتہِ ایتھنٹک اعلیٰ حضرت سانہِ خٲطرٕ مدلل دلیل چھُ، تَتہِ ییٚلہِ اعلیٰ حضرتن شعر بیان کوٚر، یہِ چھُ سانہِ خٲطرٕ کٲفی۔ دوٚپُن، دور و نزدیک کے سننے والے وہ کان لالِ کرامت پہ لاکھوں سلام۔ تہٕ میانیو عزیزو، اگر وۄنۍ روضہ پاکس پٮ۪ٹھ کانٛہہ آلو کرِ، میون نبی چھُس بوزان، یہِ دوٗرِ دیٖتن آلو یا سون یقین چھُ نبی چھُ دوٗرِ تہِ بوزان۔ تیٚلہِ کیٛاہ ونو أسۍ؟ دپان، یا نبی چار کر اسے۔ بڑِ ؤنِو، یا نبی چار کر اسے لاچار، دستگیری کٔرِو گۄناہ۔ صلی اللہ علیک یا رسول، وسلم علیک یا۔ بلال مزنی رضی اللہ عنہ گوٚو روضہ پاکس پٮ۪ٹھ۔ دوٚپُن، میانہِ نبی، چٲنۍ اُمت گٔیی ہلاک۔ حضورس کوتاہ کال چھُ درٛامُت دُنیا منٛز رٔوِتھ؟ اللہ اکبر۔ اُمت گٔیی ہلاک۔ استسق لأمتک۔ اُمت خٲطرٕ منٛگ روٗد۔ توجہ چھوا؟ صحابی رسول چھُ روضہ پاکس پٮ۪ٹھ قبرِ پٮ۪ٹھ گٔژھِتھ ونان، اُمت خٲطرٕ منٛگ۔ یہِ چھا زِندس ونان کِنہٕ معاذ اللہ مردس ونان؟ سبحان اللہ۔ اُمت گٔیی، اتھ منٛگ خدایس روٗد تہٕ درٛاو۔ نبی کریم آس خٲبۍ، دوٚپنس، فاروق اعظمس دِ خوشخبری، اکھ ونُس سلام۔ امہِ دۄہ اوس فاروق اعظم سُنٛد دور چلان۔ اکھ ونُس سلام، بیٚیہِ دپُس، نبی پاک چھُے فرماوان، عنقریب گژھِ رحمتٕچ بٲری چالو۔ صحابن ہٕنٛدِس زمانس منٛز تہِ ییٚلہِ روٗدٕچ مسلہٕ گژھان، کٔمۍ سٕنٛدِس روضس پٮ۪ٹھ گژھان؟ یہِ چھا صحابن ہُنٛد دور؟ اس سے بڑھ کر ہمارے لیے کیا دلیل ہو سکتی ہے؟ دلائل دِنس پٮ۪ٹھ ییٚلہِ دِمو، واقعاتن ہٕنٛز شکلہِ منٛز دِمو، بڑا وقت درکار ہے۔ اوے کوٚرُم عرض، ہر زمانس منٛز چھُ روٗدمُت اُمتُک معموٗل، ییٚلہِ تہِ کانٛہہ مُصیبت اوس یِوان، اُمت ٲس لاران دربارِ محمد رسول اللہ۔ وۄنۍ چھُ بیٛاکھ مسلہٕ تہِ اَتھس، یِم وۄنۍ نبی سٕنٛدِ اُمتس منٛز مقبوٗل شخصیات چھِ، اعلیٰ شخصیات چھِ، اولیاء چھِ، یِمن سیٚدِ سیوٚد چھُ کنیکشن رسول رحمتس سۭتۍ۔ اگر أزکِس دورس منٛز تہِ یا ییٚمہِ برونٛہہ تہِ اُمتس کُنہِ ساتہٕ پریشٲنی آیہِ، اگر یِم مدینہ منور ہیٚکہِ نہٕ گٔژھِتھ کینٛہہ، یہ اللہ کے ولیوں کے دربار میں جاتے ہیں، جہاں نبی کا فیضان جاری ہوتا ہے۔ اوے موٗجوٗب چھِ یہِ اُمت پتہٕ کُنہِ کُنہِ ساتہٕ اولیاءن ہٕنٛدٮ۪ن دربارن پٮ۪ٹھ تہِ گژھان۔ ییٚلہِ امہِ حوالہٕ دلٲیِل یِن دِنہٕ، تتھ تہِ چھُ وقتٕچ ضروٗرت، لیکن اکھ واقعہ چھُم ییٚتھس ضروٗری ونُن۔ غیر مقلدین یِم پانس اہل حدیث چھِ ونان، تِمو تہِ چھُ بخاری شریفس شرح لیوٚکھمُت۔ اکھ چھُ ابن باز تِمن بوٚڑ عالم، بیٛاکھ چھُ تیسیر البخاری لیکھان وحید الزمان۔ دۄن بخاری ہٕنٛدٮ۪ن شرحن منٛز چھُ یہِ واقعہ، ییٚلہِ امام بخارین انتقال کوٚر۔ ییٚمۍ بخاری شریف لیٚچھمٕژ چھِ امام بخاری، شہرِ بخارُک روزن وول۔ ییٚلہِ أمۍ انتقال کوٚر، أمۍ سٕنٛز قبر ییٚلہِ کھٔنِکھ، اتہِ درٛاے خۄشبوے۔ یہِ خۄشبوے گٔے ییٖژاہ مشہوٗر، ییٚلہِ قبرِ پٮ۪ٹھ میٚژ ترٛٲوٕکھ، صُبحس ٲسۍ لُکھ ترٛاوان میٚژ، شامس ٲس نہٕ قبرِ پٮ۪ٹھ میٚژٕے آسان۔ لُکھ ٲسۍ نِوان یہِ میٚژ، یہِ ٲسۍ متھان پننٮ۪ن وجوٗدن برکت خٲطرٕ۔ اور متھان برکت خٲطرٕ، تِمن اوس شفا میلان۔ یہِ چھُ غیر مقلد اہل حدیثن ہٕنٛز کتاب، یہِ کُن تھٲیزیو توجہ۔ اللہ جانے لکھے من تو پڑھے کوئی اور، یہ الگ بات ہے۔ لیوٚکھمُت کیٛاہ چھُکھ، کہ تتھ کُن تہِ گژھٕ نہٕ وٕنکیٚس بہٕ کینٛہہ، لیکن ان کی کتاب میں موجود ہے کہ لُکھ ٲسۍ امام بخاری سٕنٛز قبرِ پٮ۪ٹھ تُلان کیٛاہ؟ ؤنِو سٲری۔ اگر تُہۍ علمدار سُنٛد گژھان، تتہِ چھُو نا خاکہِ شفا انان چھِوا؟ شرک۔ چھِنا فتویٰ لگاوان۔ لیکن جو فتویٰ لگانے والے ہیں، ان کی کتاب کی میں نے بات بتائی۔ اگر حوالہ غلط نکلے گا، فون کر لینا، ہمارے پاس آئیں گے، کتاب دکھائیں گے۔ ہم لڑائی کے لیے نہیں آئے، لیکن ان کو یاد دلانے آئے ہیں، جو ہمارا عقیدہ ہے، وہ تمہاری کتاب میں موجود ہے۔ کیٛاہ ٲسۍ کران لُکھ قبرِ پٮ۪ٹھ؟ میٚژ نِوان، یہِ ٲسۍ متھان پننٮ۪ن وجوٗدن، دپان یِمن اوس امہِ میٚژِ سۭتۍ میلان شفا۔ پتہٕ گٔے شہرِ بخارٕکۍ لُکھ پریشان، دوٚپُکھ، یتھ پٮ۪وان صُبحس تہِ ترٛاوٕنۍ میٚژ۔ یوٗت ٲسۍ لُکھ نِوان میٚژ قبرِ پٮ۪ٹھ ؤٹۍ ؤٹۍ شفا خٲطرٕ۔ یہِ چھِ 1200 ؤری برونٛٹھ معاملہٕ، یہِ چھُنہٕ أزیُک کتھ کینٛہہ۔ دپان پتہٕ ٲسۍ نِوان لُکھ میٚژ، یہِ ٲسۍ متھان، لُکھ گٔے وۄنۍ پریشان، اتھ ٲس پٮ۪وان صُبحس تہِ ترٛاوٕنۍ۔ لہذا کٔر لُکو اتھ قبرِ أنٛدۍ أنٛدۍ وۄنۍ بندش۔ دوٚپُکھ، دۄہے دۄہے ہٮ۪کو نہٕ ییٖژاہ میٚژ ترٛٲوِتھ، یہِ کٔرٕکھ بنٛد۔ امہِ پتہٕ دِتُکھ نہٕ لُکن اجازت امہِ پٮ۪ٹھ میٚژ تُلنس۔ امہِ پتہٕ تہِ ٲسۍ اتہِ فیض نِوان، مگر کِتھ پٲٹھۍ ٲسۍ نِوان؟ یہِ تہِ لیکھان اتھ کِتابہِ منٛز۔ دپان، اگر وۄنۍ شہرِ بخارا کٮ۪ن لُکن کُنہِ دۄہ گژھِ ہے روٗد بنٛد، روٗد پیٚیہِ ہے نہٕ، یِم ٲسۍ سٲری لُکھ جمع گژھان امام بخاری سٕنٛزِ قبرِ پٮ۪ٹھ، وہاں نفل پڑھتے تھے، دعا مانگتے تھے، بارش نازل ہو جاتی تھی۔ یہِ کَرٕکھ حوالہٕ دیُت مےٚ۔ زیادٕ دلٲیِل دِمہٕ نہٕ بہٕ کینٛہہ، لیکن ییٖژہن گژھِ تۄہہِ پتہ لگٕنۍ، اہل سنت والجماعت کے جو عقیدے ہیں، جو نظریات ہیں، یہ آج کی بات نہیں ہے، یہ رسول کے زمانے سے چلا آ رہا ہے۔ اب آگے بڑھتے جائیں گے، لمبی فہرست بنے گی کہ أسۍ دِمو حوالہٕ کتھ کتھ زمانس منٛز چھِ لُکھ گٔمٕتۍ صالحیٖنن ہٕنٛزن قبرن پٮ۪ٹھ، اتی چھُکھ استسقا موٚنگمُت، اتی چھُکھ خٲرات موٚنگمُت، اتی چھُکھ اللہ تعالیٰ سٕنٛز رحمت تِمن جاین حٲصِل۔ الغرض وۄنۍ کیٛاہ ونان رب العالمین؟ دپان چھُس، اے نبی، ییٚلہِ یِم پننٮ۪ن پانن پٮ۪ٹھ ظُلم کرن، جاءوک، یِم یِیِن، ییٚلہِ یِم ژےٚ نِش یِن، فاستغفروا اللہ، منٛگن خدایس، ییٚلہِ معٲفی منٛگن، واستغفر لهم الرسول، پتہٕ دپہِ مےٚ نبی، یِمن دِ معٲفی۔ اے نبی، تیرا کہنا ہوگا، ان کی بخشش ہو جائے گی۔ خبر میٲنۍ کتھ روٗزا تھوڑا وۄنۍ یاد، کٕمن ووٚنُس خداین بہٕ دِمے نہٕ معٲفی؟ یِم نہٕ حضوٗرس نِش یِنہٕ خٲطرٕ تیار ٲسۍ، یِم نہٕ نبی سٕنٛدِ ذٔریعہٕ خدایس منٛگنہٕ خٲطرٕ تیار ٲسۍ۔ آسان لفظن منٛز بوٗزِو، یِم نہٕ نبیَس پنُن وسیلہٕ ماننہٕ خٲطرٕ تیار ٲسۍ۔ دوٚپنس، رۄب میانہِ نبی، ییٚلہِ نہٕ یِم ژےٚ وسیلہٕ ماننے، ییٚلہِ نہٕ یِم چانہِ ذٔریعہٕ، بہٕ دِمے نہٕ یِمن معٲفی، بہٕ دِمے نہٕ یِمن معٲفی، بہٕ دِمہٕ تِمن معٲفی۔ سورہ نساء، بہٕ دِمہٕ۔ یِم گۄڈٕ ژےٚ نِش یِن، یِم ژےٚ پنُن وسیلہٕ ماننے، یِم ژےٚ نِش یِتھ مےٚ منٛگن، پتہٕ ونکھ مےٚ ژٕ، وٕچھ وۄنۍ کیٛاہ چھُ وَنان، پتہٕ گژھکھ مےٚ ژٕ ونُن۔ ہُتہِ دوٚپنس، ژٕ وَن یا بہٕ دِمے۔ کیٛازِ ییٚلہِ نہٕ یِم ژےٚ وسیلے مانہِ، ییٚلہِ نہٕ یِم ژےٚ آے تۄہہِ یٲری، ییٚلہِ نہٕ ژےٚ یِم دِلہٕ سۭتۍ، لہذا یِہُنٛد ظٲہِر چلاو نہٕ بہٕ ییٚتہِ۔ چٲنۍ معٲفی منٛگٕنۍ چھِ تِہنٛدِس حقس منٛز قبوٗل، یِم ژےٚ دِلہٕ سۭتۍ تسلیٖم کرنے یا رسول اللہ۔ اگر یوٚتام کتھ سمجھ آیہِ، بہٕ کرٕ جلدی منٛز زٕ آیتہٕ وۄنۍ پیش۔ یِمو دۄیو آیتو سۭتۍ کیٛاہ سپدیو وۄنۍ معلوٗم؟ أڑۍ چھِ نبیَس دِلہٕ سۭتۍ مانان، أڑۍ چھِ صرف ظٲہری، یِمن نِش صرف ظٲہر، یِمو نہٕ دِل نبیَس کوٚر حوالہٕ۔ تِم دوٚپ خداین، یِم چھِی نہٕ مومن، بیٚیہِ دِمے نہٕ بہٕ یِمن معٲفی کینٛہہ۔ یِمو نبیَس دِل کوٚر حوالہٕ، یِمو نبی دِلہٕ سۭتۍ مون، دوٚپنس، اے نبی، تیرا اشارہ ہوگا، ان کی بخشش ہو جائے گی۔ آے ہائے۔ اوٚتام آوا تھوڑا سمجھ منٛز؟ وۄنۍ کیٛاہ ووٚن محدث بریلوی؟ دوٚپُن، دل ہے وہ دل جو تیری یاد سے معمور رہا۔ أتھی کٔر اعلیٰ حضرت صٲبو تشریح۔ دوٚپُن، دِل چھُ ہُمن تہِ، مگر نبیَس دِتُکھ نہٕ۔ دِل چھُ صدیق اکبرس تہِ، مگر نبیَس کوٚرُن حوالہٕ۔ دِل چھُ ہُمن تہِ، مگر حضوٗرس دِتُکھ نہٕ دِل، بلکہِ دِلن منٛز دِژٕکھ نہٕ نبیَس جاے کینٛہہ۔ دِل چھُ صحابن تہِ، مگر یِمو کٔرۍ دِل قربان جناب محمد رسول اللہ۔ اور ہُہنٛدٮ۪ن دِلن کیٛاہ آو وۄنۍ وننہٕ؟ تِہنٛدٮ۪ن دِلن آو وننہٕ، فی قلوبہم مرض۔ یِہنٛدٮ۪ن دِلن منٛز چھُ دود۔ سُہ دود کیٛاہ چھُ؟ نبی سُنٛد بغض، نبی سٕنٛز عداوت، نبی سٕنٛز نفرت۔ لہذا چھُس نہٕ یِمن معٲفی دِنہٕ خٲطرٕ تیار۔ تہٕ یِمن ہٕنٛدٮ۪ن دِلن منٛز وۄنۍ دود چھُنہٕ کینٛہہ، تِہنٛدٮ۪ن دِلن منٛز چھُ ایمان۔ دود چھُنہٕ کینٛہہ، تِہنٛدٮ۪ن دِلن منٛز چھُ۔ تہٕ یِمن وۄنۍ دِلن منٛز ایمان چھُ، تہٕ تِہنٛدٮ۪ن دِلن کیٛاہ ووٚن خۄدایَن؟ ہُمن دِلن ووٚنُن بیٚیہِ جایہِ، لہم قلوب، یِمن چھِ دِل، لا یفقہون بہا، مگر سمجھ چھُکھ نہٕ دِلن منٛز۔ دِل چھِکھ، مگر سمجھٕے چھُکھ نہٕ۔ وۄنۍ کَمہِ سۭتۍ گٔے یِہٕنٛز سمجھ ختم؟ ییٚلہِ یِہنٛدٮ۪ن دِلن منٛز بغض رسول آو، بے ادبی آیہِ، نبی مونُکھ نہٕ، نبی بسووُکھ نہٕ دِلن منٛز کینٛہہ۔ دوٚپنس، یِہنٛدۍ دِل چھِ بے سمجھ گٔمٕتۍ، یِمن چھَنہٕ وۄنۍ دِل کٲم کران۔ یِم پرن نماز تہِ، روزٕ تہِ، زکوٰۃ تہِ، حج تہِ، سورُے کینٛہہ کرن، مگر یِہنٛدۍ دِل چھِ ہدایتہٕ نِش خٲلی۔ یِہنٛدٮ۪ن دِلن منٛز چھُ دود۔ تہٕ یِمن وۄنۍ دود چھُنہٕ، تِمن کیٛاہ چھُ وۄنۍ تیٚلہِ؟ ایمان۔ شاباش۔ یِمن نہٕ وۄنۍ دود چھُ دِلن منٛز، تِمن کیٛاہ چھُ تیٚلہِ؟ ایمان۔ ایمان کیٛاہ چھُ وۄنۍ؟ نبی سُنٛد محبت۔ ہُمن ییٚلہِ عداوت ٲس، یِمن کیٛاہ چھُ؟ گوٚو محبت رسولٕے چھُ ایمان۔ تی ووٚن عالم، دوٚپُن، اللہ کی سر تا بقدم شان ہے یہ، انسان نہیں انسان، وہ انسان ہے یہ۔ قرآن تو بتاتا ہے ایمان انہیں، ایمان کہتا ہے کہ میری جان ہے یہ۔ ایمانُک زُو چھُ محمد صلی اللہ علیہ وسلم۔ تہٕ وۄنۍ کیٛاہ ووٚن اعلیٰ حضرتن؟ دوٚپُن، دل ہے وہ دل جو تیری یاد سے معمور رہا۔ گٔژھِو بیدار وۄنۍ جوانو، بسٲیِو نبی دِلن منٛز، کٔرِو پنٕنۍ دِل روشن، کٔرِو پنٕنۍ دِل منور، کٔرِو پنٕنۍ دِل ایمان سۭتۍ مزین، بسٲیِو دِلن منٛز محمد رسول اللہ۔ دوٚپُن یا اعلیٰ حضرتن، دوٚپُن، دل ہے وہ دل جو تیری یاد سے معمور رہا۔ یِمو پننٮ۪ن دِلن تعلق بنوو نبیَس سۭتۍ، تِہنٛدۍ دِل چھِنہٕ بدل دروازن پٮ۪ٹھ کٕننہٕ تہِ یِوان کینٛہہ۔ نصیحت چھو کران یہِ۔ محبت، عشق تہِ گوٚو پوٚزُے، لیکن أسۍ گژھو وُترٕنۍ تہِ اتھ منٛز۔ یِہنٛدٮ۪ن دِلن منٛز نبی بسہِ، یِمن دِلن منٛز چھُنہٕ بدل کانٛہہ وسان اورٕ کینٛہہ۔ یِمو پنُن دِل حوالہٕ نبیَس کوٚر، یِم کٔمِس ہیٚکن وۄنۍ حوالہٕ کٔرِتھ؟ جب تک بکے نہ تھے تو کوئی پوچھتا نہ تھا۔ میرے نبی، تم نے مجھے خرید کر انمول کر دیا ہے۔ انمول گوٚو، میٲنِس دِلس ہیٚکہِ نہٕ وۄنۍ سودا کٔرِتھ، میٲنِس ضمیرس ہیٚکہِ نہٕ وۄنۍ سودا کٔرِتھ۔ تم دنیا کی ساری دولتیں میرے سامنے رکھو، میں رسول اللہ سے ہٹنے والا نہیں ہوں۔ یہ ہے حقیقی دل۔ اعلیٰ حضرت ونان، یہ دل ہے وہ دل۔ واہ، یِم یژھان چھِ سٲنۍ دِل گژھِ منور، مزین، معطر گژھٕنۍ۔ مےٚ چھُ اکھ شعر کوٚرمُت عرض، یِم بے چین گٔمٕتۍ چھِ، بے آرام گٔمٕتۍ چھِ۔ مےٚ چھُ کوٚرمُت عرض، دپان، سکونِ دل جو چاہتا ہے، سکونِ دل جو چاہتا ہے، کرے ذکرِ نبی ہر دم۔ سکونِ دل جو چاہتا ہے، کرے ذکرِ نبی ہر دم۔ سکینہ، اطمینان، سکینہ مومنوں میں ہے، محمد مصطفیٰ پیارے۔ سکینہ مومنوں میں ہے، محمد مصطفیٰ پیارے۔ گلابوں میں جو خوشبو ہے، پسینہ ہے محمد کا۔ گلابوں میں جو خوشبو ہے، پسینہ ہے محمد کا۔ چمک بے شک ستاروں میں، چمک بے شک ستاروں میں، محمد مصطفیٰ پیارے۔ اللہ۔ چمک بے شک ستاروں میں محمد مصطفیٰ پیارے، گدائے اولیاء حاضر، گدائے اولیاء حاضر، تیرے در پہ یہ داؤدی۔ گدائے اولیاء حاضر، تیرے در پہ یہ داؤدی۔ دعاؤں وسیلہ ہے، وسیلہ ہے دعاؤں میں محمد مصطفیٰ پیارے۔ کارس بنان چھِ یٲری، کارس بنان چھِ یٲری، ذکرِ رسول کٔرِتھٕے، ذکرِ رسول۔ ؤنِو یا رسول اللہ۔ کارس بنان چھِ یٲری، ذکرِ رسول کٔرِتھٕے، ذکرِ رسول کٔرِتھٕے۔ رحمت گژھان چھِ جٲری، رحمت ذکرِ رسول کٔرِتھٕے، ذکرِ۔ اے موت مرنہٕ برونٛٹھٕے للہ اشارٕ دیٖزِ، للہ اشارٕ دیٖزِ۔ عاشقن کیٛاہ بہتریٖن آرزوٗ کوٚرمُت، دَپان چھُس، اے موت، اگر مےٚ مرنُک ٹایم واتہِ، ہنا دیٖزِ مےٚ برونٛٹھٕے پہن خبر کہِ ژےٚ چھُے مرُن۔ اے عاشقِ رسول، ژٕ کیٛاہ کرکھ اگر برونٛٹھٕے پتہ دِمہوے ژےٚ چھُے؟ دوٚپُن، مےٚ چھَنہٕ زٔمیٖن بٲگراوٕنۍ، مےٚ چھَنہٕ رۄپیہِ بٲگراوٕنۍ، مےٚ چھَنہٕ وراثت بٲگراوٕنۍ۔ نہ، نہ، نہ۔ مےٚ چھُنہٕ کانٛہہ چیٖز تقسیٖم کرُن۔ دوٚپیَس، تیٚلہِ کیٛاہ کرکھ؟ دوٚپُن، اے موت مرنہٕ برونٛٹھٕے، اے کٔرِو تُہۍ تہِ خواہش، اے موت مرنہٕ للہ اشارٕ دیٖزِ، للہ اشارٕ دیٖزِ۔ مرنٕچ بہٕ کرٕ تیٲری، مرنٕچ بہٕ کرٕ تیٲری، ذکرِ رسول کٔرِتھٕے، ذکرِ رسول کٔرِتھٕے۔ یُس مرنہٕ وِزِ درودن منٛز روزِ، یُس مرنہٕ وِزِ نبی صٲبنہِ ذِکرِ منٛز روزِ، یُس مرنہٕ وِزِ نعتِ رسول لاگہِ پرُن۔ ہاں؟ جامی صٲب تہِ چھُس دپان، دپان چھُس، دمِ آخر نمایی جلوۂ دیدار جامی را۔ میانہِ نبی، مےٚ چھُنہٕ کُنیُک طمع، بس چھُ مےٚ اکے طمع، مرنہٕ وِزِ دیٖزِ مےٚ پنُن دیٖدار۔ یہِ کُس چھُ وَنان؟ جامی صٲب رحمتہ اللہ علیہ۔ دَپان چھُس، مےٚ چھُنہٕ باقٕے کانٛہہ چیٖز، وۄنۍ مرنہٕ وِزِ کیٛاہ چھِ ژھانٛڈان؟ عاشق کَس چھِ وَنان؟ ییٚلہِ کانٛہہ مَرِ، یہِ چھُ اولادَن ژھانٛڈان، کورٮ۪ن ژھانٛڈان، پھلٲنِس ژھانٛڈان، فِستٲنِس ژھانٛڈان۔ مگر جامی دَپان، اے نبی، مےٚ چھُنہٕ کانٛہہ ضروٗرت۔ ییٚلہِ بہٕ مرنہٕ لگہٕ، مےٚ گژھِ آسُن چون روے برونٛہہ کَنہِ، یا رسول۔ دمِ آخر نمایی جلوۂ دیدار جامی را، دمِ آخر نمایی جلوۂ دیدار جامی را، ز لطف تو ہمی امیدوارم یا رسول اللہ، ز لطف تو ہمی امیدوارم یا رسول اللہ، یا رسول اللہ، یا میرے آقا، یا نبی اللہ، یا رسول ابطحی باب السلام روضت، یا رسول ابطحی باب السلام روضت، قبلۂ من، کعبۂ من، دین من، ایمان من، قبلۂ من، کعبۂ من، دین من، ایمان من، یا رسول ہاشمی قربان نامت جان من، یا رسول ہاشمی قربان نامت جان من، جان من، چھُم ظفر زندانہِ من یا رسول۔ بانہِ نامد جان از شعاع نور پاک تو منور یا رسول، از شعاع نور پاک تو منور یا رسول۔ دیدهٔ من، سینهٔ من، قلب من، قلبان من، دیدهٔ من، سینهٔ من، قلب من، ؤنِو سٲری یا رسول ہاشمی قربان۔ خاک راہ رہروان راہ عشقت یا رسول۔ چانہِ عشقہٕ چٮ۪ن وتن ہٕنٛز گرد۔ خاک راہ رہروان راہ عشقت یا رسول۔ دیدهٔ سرمهٔ من، دیدهٔ من، چشم من، چشمان سرمهٔ من، دیدهٔ من، چشم من، یا رسول ہاشمی قربانی۔ کیٛاہ چھُس بہٕ وَنان؟ عاشق دَپان چھُس، اے موت مرنہٕ۔ تمنا چھُوا سارنٕے یہِ؟ تیٚلہِ ؤنِو، ؤنِو، اے موت للہ اشار دیزے، للہ اشار دیزے، مرنٕچ مہ کر تیٲری، مرنٕچ تیٲری، ذکر رسول کٔرِتھٕے مرنٕچ مہ کر تیٲری، مرنٕچ ذکر رسول کٔرِتھٕے۔ نعت خوان چھُے پیغام دِوان، پیغام چھُے دِوان، یہِ بوز۔ دَپان چھُے، رہبر رسول زٲنِتھ، ییٚلہِ نبی زانہِ ہن تہٕ مانہِ ہن، ییٚلہِ نبی زانہٕ ہن تہٕ مانہٕ ہن، غلام بنہِ ہس، تعلق بنایہِ ہس، ذکر کرٮ۪کھ، درود پرٮ۪کھ، نعت پرکھ، پنُن تعلق بنایکھ نبیَس سۭتۍ، یُتھُے ژٕ اتھ سۭتۍ وابستہٕ گژھکھ، تیُتھُے لگہِ نہٕ دُشمن پتہ، تیُتھُے یہِ رشتہٕ ژٹنٕچ کوٗشش کرن وٲلۍ لگہِ نہٕ پتہ۔ کیازِ ابلیسس چھُ پتہ، یِہوٚے تعلق چھُ یِہنٛزِ کامیٲبی ہٕنٛز ضمانت۔ حضورس سۭتۍ وابستگی چھِ یِہنٛزِ کامیٲبی ہٕنٛز ضمانت۔ یِہوٚے چھِ یِہٕنٛز کامیٲبی، ییٚلہِ یِم پننِس نبیَس دِل کرن حوالہٕ۔ مگر یہِ کرِ کوٗشش۔ تہٕ عاشق چھُ ونان اتھ شعرس منٛز، دپان چھُ، رہبر رسول زٲنِتھ یِنہٕ کانٛہہ ژےٚ ہوش ڈالی، یِنہٕ کانٛہہ ژےٚ ہوش ڈالی۔ چھِنہ لگان پتہ؟ شرٲبۍ زٲرۍ وٲرۍ تِمن سۭتۍ چھَنہٕ لڑٲے کٲنٛسہِ آسان۔ یُتھُے یہِ نوجوان یتھ کُن لگان چھُ، بس أمِس چھِ لگان پتہ۔ شرک، بدعت، ہۄتھ بدعتس نہٕ کٕہٕنۍ پتہ۔ ہتا نوجوانَے ژوٗرن لٔگۍ، تِمے نشہٕ کران، تِمے شرابہٕ چٮ۪وان، تِمے وانہٕ پٮ۪نن، تِمے بے حیٲیی ہٕنٛزن پنجن پٮ۪ٹھ۔ نہ، تِمن سۭتۍ نہٕ لڑٲے۔ یام یتھ کُن ژٕ لگکھ، تام لگہِ نہٕ فتوا پتہ۔ تام پھیرِ نہٕ کِتاب پٔتۍ کِنۍ پتہ۔ یہِ چھُے نہٕ جٲیز، یہِ چھُے جٲیز۔ خبر صحیح چھا؟ أتھی چھِ دپان عاشق، وۄنۍ دپان چھِ ہُشٲری تھٲوزِ، ہُشٲری تھٲوزِ۔ ہُشٲری کِتھ پٲٹھۍ روزِ؟ اعلیٰ حضرت چھُ دپان، غیظ میں جل جائے بے دینوں کے دل، یا رسول اللہ کی کثرت کیجیے۔ سُہ لگایی أتھۍ فتویٰ، یہِ چھُے ناجٲیز، ژٕ ٲسۍ زِ دِوان کریکھ، یا رسول اللہ انظر حالنا۔ ہاں؟ شرک ٹھہرے جس میں تعظیم حبیب۔ یِم دِنے فتوا، ہے تعظیم کرُن ہسا چھُ شرک، ہُہ کرُن ہسا چھُ شرک۔ ژٕ ٲسۍ دپان، شرک ٹھہرے جس میں تعظیم حبیب، اس برے مذہب پہ لعنت کیجیے۔ کیازِ أمۍ سُنٛد مقصدٕے چھُ سون تعلق ژٹُن نبی پاکس نِش، خاص کر دل۔ تہٕ وۄنۍ کیٛاہ چھُ اَسہِ نصیحت کران یہِ نعت خوان؟ دپان چھُ یہِ رہبر رسول زٲنِتھ یِنہٕ کانٛہہ ژےٚ ہوش ڈالی، یِنہٕ کانٛہہ ژےٚ ہوش۔ شیطان یی دۄیو طریٖقو حملہٕ کرنہِ۔ ییٚلہِ ژٕ دیٖنس کُن لگکھ، اکھ یی عقیٖدس حملہٕ کرنہِ، بیٛاکھ یی عملہِ حملہٕ کرنہِ۔ شیطان ویژھِ نہٕ ژٕ نیک بنُن، شیطان ویژھِ نہٕ ژٕ نبی صٲبُن ادبدار اُمتی بنُن، شیطان ویژھِ نہٕ ژٕ نبی صٲبنٮ۪ن سنتن ہُنٛد پیروکار بنُن۔ لہذا تھاو حفاظت پننِس ایمانس تہِ، پننِس کردارس تہِ، پننہِ عملہِ تہِ۔ ییٚلہِ حضوٗرن ہُنٛد گنٛڈ گژھی، پتہٕ ڈلکھ نہٕ اورٕ یورٕ انشاءاللہ۔ اوے کر پنُن پان حوالہٕ کٔمِس؟ رسول رحمتس۔ آج لے ان کی پناہ۔ یی چھِ ونان اعلیٰ حضرت، دپان چھُ نبی صٲبنِس پناہس تل کنہِ چھپن جاے چھے نبیس نِش۔ ییٚلہِ مکمل طور پنُن حٲکِم مانہِ ہن کُس؟ محمد رسول اللہ۔ پتہٕ یی نہٕ حملہٕ کرنہِ کانٛہہ۔ ییٚلہِ کٲنٛسہِ ہٕنٛدِس ملکیتس منٛز کانٛہہ چیٖز دیُتُتھ، اتھ کُس ہیٚکہِ پتہٕ نِتھ؟ اس پر کوئی ڈاکہ نہیں ڈال سکتا ہے۔ کیازِ یہِ چھُ اَسہِ فلٲنِس حوالہٕ کوٚرمُت۔ تہٕ یُس پنُن پان، پنُن ایمان، پنُن زُو حوالہٕ نبیس کرِ، تعلق بنایس، غلٲمی ہُنٛد رشتہٕ مضبوٗط تھایس، أمِس ہیٚکہِ نہٕ شیطان حملہٕ کٔرِتھ۔ کیٛاہ چھُ ونان؟ رہبر رسول زٲنِتھ یِنہٕ کانٛہہ ژےٚ ہوش ڈالی، یِنہٕ کانٛہہ ژےٚ ہوش ڈالی۔ سٲیِل ژٕ تھاو ہُشٲری، ذِکرِ رسول کٔرِتھٕے، ذِکرِ رسول کٔرِتھٕے۔ اگر میٲنۍ کتھ تھوڑا یاد روٗز، مےٚ دِیِو جواب۔ بہٕ پکہٕ دۄن آیتن کُن، زیادٕ ٹایم نِمہٕ نہٕ بہٕ کینٛہہ، مگر یِم زٕ آیتہٕ مےٚ عرض کرِ، یِمو دۄیو آیتو سۭتۍ آو واضح لبنہٕ، اڑٮ۪ن ہٕنٛدٮ۪ن دِلن منٛز چھُ ایمان، اڑٮ۪ن ہٕنٛدٮ۪ن دِلن منٛز چھُ دود۔ دود کیٛاہ چھُ؟ یِم چھِنہٕ نبیَس دِلہٕ سۭتۍ پنُن حٲکِم ماننہٕ خٲطرٕ تیار۔ دود کیٛاہ چھُ؟ یِم چھِنہٕ نبی سٕنٛدِ ذٔریعہٕ پننٮ۪ن گۄنہن مغفرت کرناونہٕ خٲطرٕ تیار۔ پروردگارن دوٚپُس، میانہِ نبی، بہٕ تہِ چھُس نہٕ یِمن معٲفی دِنہٕ خٲطرٕ۔ نہ، نہ، ییٚلہِ نہٕ یِم چانہِ ذٔریعہٕ مےٚ نِش یِن، بہٕ تہِ رلاو نہٕ یِمن سۭتۍ پنٕنۍ رحمت کینٛہہ۔ یِم تہِ چھِ مردوٗد، یِم کڑکھ بہٕ پننہِ رحمتہٕ منٛز نٮ۪بر۔ تہٕ بوٗزتو وۄنۍ، اللہ تعالیٰ ہن دپیو، قرآن چھُ ہدایت لُکن خٲطرٕ، مگر پتہٕ دوٚپُن، قرآنُک فٲیدٕ تُلن وۄنۍ تِم، یِمن تقویٰ آسہِ، یِمن تقویٰ آسہِ۔ یُس یہِ عنوان وۄنۍ اتہِ پٮ۪ٹھ چھُ، یہِ چھُ واریاہ زیوٗٹھ، مگر بہٕ کرٕ اختصار سان عرض، تقویٰ کمن نِش چھُ؟ یہِ بوٗزوا کِنہٕ تھکوٕ مےٚ؟ ہاں؟ بس 2 منٹ لگن مےٚ، جلدی منٛز محبت سان سبحان اللہ۔ قرآنُک ہدایت کمن میلہِ وۄنۍ؟ یِمن تقویٰ آسہِ۔ مےٚ ووٚن نا وۄنۍ، قرآن پرن واریاہ، مگر ہدایت میلُن چھُ الگ چیٖز۔ قرآنس ترجم تہِ کرن واریاہ، مگر ہدایت میلُن چھُ۔ از چھِ غٲر مسلم تہِ قرآنس ترجم کران۔ یہودی لابی چھِ اکھ تِژھ خطرناک، تِمو چھِ مدرسے قٲیِم کٔرمٕتۍ قرآن پرنہٕ خٲطرٕ، اتھ تفسیٖر پرنہٕ خٲطرٕ، امیُک ترجم تہٕ تشریح کرنہٕ خٲطرٕ۔ مگر چھِ یہودی۔ لہذا قرآن پرُن چھُ الگ، قرآن منٛز ہدایت حٲصِل کرُن چھُ الگ چیٖز۔ قرآنٕکۍ انوار حٲصِل کرٕنۍ چھِ الگ چیٖز۔ یہِ ہیٚکہِ نہٕ ہر کٲنٛسہِ حٲصِل گٔژھِتھ۔ امہِ خٲطرٕ کیٛاہ ووٚن وۄنۍ خۄدایَن؟ یہِ میلہِ تِمن، یِمن تقویٰ آسہِ۔ مگر وۄنۍ روٗد سوال، تقویٰ کمن نِش چھُ؟ بس زن آیتن ہُنٛد ترجمہ یوت کرٕ بہٕ، تفصیٖل کانٛہہ ہیٚکہِ نہٕ وٕنکیٚس کٔرِتھ کینٛہہ، انشاءاللہ بیٚیہِ کانٛہہ آسہِ محفل کُنہِ جایہِ۔ اللہ تبارک و تعالیٰ فرماوان، ومن یعظم شعائر اللہ، یُس خۄداے سٕنٛزن نِشٲنین کرِ احترام، ؤنِو سٲری، یُس خۄداے سٕنٛزن نِشٲنین کرِ، فإنه من تقوى القلوب، دپان یہِ خۄداے سٕنٛزن نِشٲنین احترام کرُن چھُ دِلن ہُنٛد تقویٰ۔ یِمن دِلُک تقویٰ چھُ، ہدایت چھُ تِمنٕے، نماز چھِ تِمے، روزٕ چھِ تِہنٛزے، زکوٰۃ چھُ تِہُنٛدُے۔ ادروایز چھُ ظٲہری تقویٰ واریاہن، مگر دِلن منٛز آسہِ دود، تِہُنٛد تقویٰ چھُنہٕ قابلِ قبوٗل، تِہنٛز نماز چھَنہٕ قابلِ قبوٗل۔ وۄنۍ کیٛاہ وَنان رۄب؟ وۄنۍ کٕمن نِش چھُ دِلُک تقویٰ؟ دِلُک، یِمن دِلُک تقویٰ، تِہنٛزے عبادت چھُ قبوٗل۔ دَپان، وَمَن یُعَظِّمْ شَعَائِرَ اللَّهِ، یِم خۄداے سٕنٛزن نِشٲنِیَن کیٛاہ کَرن؟ احترام۔ فَإِنَّهُ مِن تَقْوَى الْقُلُوبِ، دَپان، یہِ احترام کرُن ہسا چھُ دِلُک تقویٰ۔ فَإِنَّهُ مِن تَقْوَى الْقُلُوبِ، یہِ چھُ دِلن ہُنٛد تقویٰ۔ لیکن وۄنۍ روٗد سوال، خۄداے سٕنٛز نِشٲنی کیٛاہ؟ یہِ تہِ کوٚر خۄدایَن اورَے بیان۔ دوٚپُن، إِنَّ الصَّفَا وَالْمَرْوَةَ مِنْ شَعَائِرِ اللَّهِ۔ صفا تہٕ مروہ ہسا چھِ خۄداے سٕنٛز نِشٲنی۔ یِم چھِ پہاڑی زٕ۔ اتھ گٔے نسبت أکِس نیک بندی کُن، ابراہیم سٕنٛزِ گرواجِنہِ علیہ السلام کُن۔ اللہ تعالیٰ ہن دِژ یِم دۄشوے پہاڑی پنٕنۍ نِشٲنی قرار۔ دوٚپُن، یِم یِمن نِشٲنِین احترام کرِ، تِہنٛدٮ۪ن دِلن منٛز چھُ تقویٰ۔ اب جواب دیجیے، یِم پہاڑی زٕ چھا اعلیٰ کِنہٕ رسول کریم چھُ اعلیٰ؟ دۄن پہاڑین لٔج أکِس خاتوٗنہِ ہٕنٛدِ پایہِ مُبارک۔ یِم دِژ خۄدایَن پنٕنۍ نِشٲنی قرار۔ اعلیٰ حضرت گوٚو کھڑا۔ دوٚپُن، وہ کنواری پاک مریم، وہ نفخت فیہ کا دم۔ وہ کنواری پاک مریم، وہ نفخت فیہ کا دم۔ ہے عجب نشانِ اعظم، مگر آمنہ کا جایا۔ دوٚپُن، مریم تہِ چھُ رۄب سٕنٛزٕے نِشٲنی۔ مریمس نیٚچوٗ زیوٚن بغیر خاندار، یہِ تہِ چھُ رۄب سٕنٛزٕے نِشٲنی۔ اتھ چھُنہٕ اَسہِ اِنکار، مگر ہے عجب نشانِ اعظم۔ یِمو ساروٕے نِشٲنِیو منٛز یۄس ساروٕے کھۄتہٕ اعلیٰ نِشٲنی چھِ، سُہ چھُ آمنہ سُنٛد فرزند جناب محمد رسول اللہ۔ ییٚمۍ خۄداے سٕنٛز نِشٲنی کوٚر احترام، تٔمِس کیٛاہ چھُ؟ دِلُک تقویٰ۔ یہِ تھٲیزیو یاد، ییٚمِس دِلُک تقویٰ، تٔمۍ سُنٛدُے ظٲہری تقویٰ یی بکار۔ ییٚمِس دِلُک تہٕ ظٲہری تقویٰ آسہِ، تٔمۍ سٕے چھُ قرآنُک ہدایت حٲصِل سپدان۔ اکھ آیت بس، مےٚ ووٚن نا تفسیٖرس منٛز گژھٕ نہٕ بہٕ زیادٕ کینٛہہ۔ یِیِو جلدی وۄنۍ بیٚیِس آیتس کُن۔ دِلُک تقویٰ کٕمن نِش چھُ؟ سورہ حجرات۔ سُہ صحابی یُس نبی صٲبنہِ محفل منٛز اوس زورٕ زورٕ کتھ کران، اللہ تعالیٰ ہس لوٚگ نہٕ یہِ خۄش۔ نبی سٕنٛزِ آوازِ ہُرراے پنٕنۍ آواز ہیوٚر کانٛہہ۔ یہِ لوٚگ نہٕ خۄدایس پسند کینٛہہ۔ تُہۍ وٕچھِو مقامِ رسول کیٛاہ چھُ خۄدایس نِش۔ دوٚپُن، یا ایھا الذین آمنوا، اے ایمان والیو، لا ترفعوا اصواتکم فوق صوت، میٲنِس نبیَس برونٛہہ کنہِ ٲسۍزیو نہٕ پننہِ آواز بڑاوان۔ بوٗزتو، اگر یہِ غلطی کٔروٕ، آواز بڑٲوٕ، تھٲیِو یاد کیٛاہ سپدیو امہِ سۭتۍ۔ ان تحبط اعمالکم، تُہنٛز کرِمٕژ عملہٕ گژھن ضایع۔ توجہ چھا مے کُن؟ تُہنٛز یِم کرِمٕژ تۄہہِ عملہٕ آسن، کمہِ سۭتۍ گژھن ضایع؟ اگر تۄہہِ آواز بڑٲوٕ نبی سٕنٛز آواز ہیوٚر، یعنی بے ادبی کٔرٕو۔ دپ یِم نبی سٕنٛز بے ادبی کرن، تِہنٛز کرِمٕژ عملہٕ چھِ گژھان۔ اللہ اللہ۔ أمِس صحابہٕ صٲبس ووٚن کٔمۍ تام کنس منٛز، دوٚپنس، "ژٕ چھُکھ زورٕ زورٕ کتھٕ کران۔" أمِس اوس عادت، یہِ اوس گوٚب پہن بوزان، أمِس اوس عادت، یہِ اوس زورٕ کتھٕ کران۔ دوٚپنس، "چھُے ژےٚ مُتعلق۔" اچھا، أمِس ما ٲس بِچارس پتہ، مگر أمِس اوس یہِ عُذر، یہِ زورٕ زورٕ کتھ کرنہِ کیٛاہ اوس أمِس؟ عُذر۔ کیٛازِ یہِ اوس پانہٕ زورٕ بوزان، أمِس اوس عادت، یہِ اوس زورٕ کتھ کران۔ مگر اللہ تعالیٰ ہن دوٚپُس، عُذر کرٕ بہٕ قبوٗل پننِس بارس منٛز، نبی سٕنٛدِس بارس منٛز کرٕ نہٕ بہٕ عُذر تہِ قبوٗل کینٛہہ۔ لہذا تھٲیِو پننہِ آواز بۄن پست۔ تہٕ یہِ گوٚو گرٕ۔ یہِ چھُنہٕ ترٛٮ۪ن دۄہن یِوانٕے نبی سٕنٛدِس بارگاہہِ منٛز۔ ترٛیٚیہِ دۄہہِ سوٗز نبیَن صحابی، أمِس کٔرِو آلو، أمِس کیٛاہ دٔلیٖل؟ دوٚپُس، سُہ حظ وَدان، دَپان، بہٕ کِتھ پٲٹھۍ یِمہٕ؟ میٛانہِ ذٔریعہٕ ٲسا بے ادبی گژھان دربارس منٛز؟ یوٚتام نہٕ مےٚ نبی خوشخبری، بخشش ہٕنٛز، مغفرتٕچ بوزنایہِ، بہٕ یِمہٕ نہٕ اور۔ میٛٲنۍ نبیَن سوٗزُس بیٚیہِ دۄہ صحابی، دوٚپنَس، دَپُس، اللہ نے تجھے معاف کر لیا، آ جا۔ یہِ آو دوان دوان، لبیک یا رسول اللہ، حاضر حظ چھُس میانہِ محبوب، مےٚ مےٚ دِژ سا خۄدایَن معٲفی۔ دوٚپُن، معٲفی ہوت نہٕ کینٛہہ، یُس ژےٚ اتھ بارس منٛز ودُن ہیوٚتُتھ، یہِ ودُن لوٚگُے خۄدایس تیوٗتاہ خۄش، تٔمۍ دِتی میانہِ ذٔریعہٕ ترٛےٚ انعام تہِ ژےٚ سۭتۍ۔ آے میانہِ محبوٗب، تِم انعام ترٛےٚ کیٛاہ چھِم؟ دوٚپنس، گۄڈنیُک چھُے ان تعیش سعیدا۔ یہِ بے ادبی ہٕنٛدِس بارس منٛز یُس ژےٚ ووٚدُتھ، خۄدایس لوٚگ یہِ تیوٗتاہ خۄش، أمۍ کٔژ انعام دِتی وۄنۍ؟ گۄڈنیُک انعام ان تعیش سعیدا، أزکہِ پٮ۪ٹھ مرنس تام گژھی نہٕ ژےٚ غلطی وۄنۍ زانٛہہ۔ أزکہِ پٮ۪ٹھ مرنہٕ کِس دمس تام گژھی نہٕ سعیدا، چٲنۍ زندگی گُزرِ وۄنۍ نیک زندگی۔ وتقتل شہیدا، دوٚیِم انعام دیُت مےٚ، ییٚلہِ ژٕ وفات گژھکھ، ژٕ مرکھ نہٕ عام موت کینٛہہ، تجھے شہادت کی موت ملے گی۔ وتدخل الجنہ، اور تیسرا انعام یہ بھی لکھ کے لے لو، تو جنتی بن گیا ہے۔ یہِ چھُ واقعہ، یہِ تھوو یاد۔ اللہ تعالیٰ ہن کوٚر آرڈر، آواز مہ بڑٲیِو وۄنۍ۔ یہِ کمن چھُ حُکُم؟ صحابہٕ صٲبن۔ اللہ اکبر۔ وۄنۍ ییٚلہِ محفل گٔے برخاست، صحابہٕ صٲب بامبرے وۄنۍ، دوٚپُکھ، وۄنۍ گوٚژھ نہٕ عمل گژھنہِ ضایع، برباد گژھنہِ۔ پروردگار دپان، اگر یِتھے بے ادبی گٔے وۄنۍ تُہنٛز عمل گژھن ضایع۔ تہٕ یِم آیہِ وۄنۍ صحابہٕ صٲب، یِم چھِ حضوٗر ہٕنٛدِس دربارس منٛز یِوان، مگر یِم چھِنہٕ زورٕ کتھے کران، یِمو چھِ ٲسن منٛز تھٲمژٕ کنہِ۔ کیٛاہ چھکھ تھٲمژٕ؟ حضوٗر چھُ یِمن ونان، یِمن چھُ پٮ۪وان واریاہ لٹہِ ونُن، یِم چھِ لوٚت لوٚت کتھٕ کران۔ حضوٗرو فرمووُکھ، تۄہہِ کیٛاہ دٔلیٖل؟ یِمو ییٚلہِ ٲس مٕژرایہِ، اتہِ چھِ کنہِ۔ اللہ اکبر۔ حضوٗرو فرموو، یہِ کیٛاہ دٔلیٖل؟ دوٚپُکھ، رۄب دپان چھُ، آواز مہ بڑٲیِو۔ اوے موٗجوٗب تھٲے اَسہِ احتیاطن، اَسہِ دوٚپ، الغٲب گٔژھ نہٕ بے ادبی گژھٕنۍ کینٛہہ۔ چھُ صحابن ہُنٛد ادب کیٛاہ اوس نبی پاکس۔ یِم کنہِ وۄنۍ یِمو تھٲے، یِمو تھٲے نا یِم پانے، یِمن ما ووٚن خۄدایَن یِم تھٲیِو؟ خۄدایَن وَنیٛاو آواز تھٲیِو پست پہن، ؤنِو یہِ بڑٲوا یِمو یہِ کٲم پانے؟ مگر خۄداے گوٚژھ یِمن تنبیہ وۄنۍ کرُن۔ مےٚ نے وَنے کنہِ تھاونہِ، کنہِ کیٛازِ تھاوِ؟ مگر یِمو تھٲے یِم نبی سٕنٛدِ احترام موٗجوٗب، تعظیٖم موٗجوٗب، تکریٖم موٗجوٗب۔ اللہ تعالیٰ ہس لٔج یِہٕنٛز یہِ عمل خۄش۔ أمۍ سوٗز وۄنۍ اَمہِ پتہٕ بیٛاکھ آیت یِہنٛدِس شانس منٛز۔ کٕہٕنٛدِس شانس؟ یِمو وۄنۍ آواز بۄن تھٲے۔ کَمہِ ذٔریعہٕ؟ بوٗزتو وۄنۍ سخ آیت۔ أتھۍ منٛز ننہِ تۄہہِ پانے دِلن ہُنٛد تقویٰ کٕمن نِش چھُ۔ رب العالمین دپان، إن الذين يغضون أصواتهم عند رسول الله، بے شک یِم یِم آواز چھِ نبیَس برونٛہہ کنہِ پست تھاوان، أولئك الذين امتحن الله قلوبهم للتقوى۔ رب دپان، یِہنٛدی دِل کٔرۍ مےٚ تقویٰ خٲطرٕ منتخب۔ یِم نبیَس برونٛہہ کنہِ آواز چھِ پست کران، یعنی ادب چھِ کران، یِہنٛدی دِل ژٲرۍ مےٚ کمہِ خٲطرٕ؟ تلہ سٲری ؤنِو، تقویٰ خٲطرٕ۔ کیٛاہ سپدیو وۄنۍ یِمو دۄیو آیتو سۭتۍ واضح؟ دِلن ہُنٛد تقویٰ میلہِ تِمن، یِمن نبی سُنٛد ادب آسہِ۔ شاباش، بس اختتامی کتھ۔ دِلن ہُنٛد تقویٰ میلہِ تِمن وۄنۍ، یِمن تعظیٖمِ نبی آسہِ۔ تِمنٕے چھُ دِلن ہُنٛد تقویٰ آسان۔ اور یِمن دِلن ہُنٛد تقویٰ آسہِ، تِہنٛدے خٲطرٕ چھُ قرآن مجید ہدایت۔ توے موٗجوٗب چھُ اولیاء کرام تہِ نیران تِموٕے منٛز یِمن ادبِ رسول چھُ آسان۔ یِم ادبِ رسول نِش خٲلۍ آسان چھِ، تِمن منٛز چھِنہٕ اولیاء پٲدٕ گژھان، کیازِ ولی سٕنٛدِ خٲطرٕ چھُ شرط تقویٰ، تقویٰ خٲطرٕ چھُ شرط نبی سُنٛد ادب۔ ولی بننہٕ خٲطرٕ چھُ شرط تقویٰ، مگر تقویٰ خٲطرٕ چھُ شرط نبی پاکن ہُنٛد ادب۔ تہٕ لہذا پننِس محبوبس سۭتۍ بنٲیِو محبتُک تعلق، تعظیٖمُک تعلق ہر زمانس منٛز۔ قاضی عیاض مالکی رحمۃ اللہ علیہ صٲب سوال کرنہٕ، حضور ییٚلہِ بظٲہِر ٲسۍ، صحابہ ٲسۍ ادب کران، صحابہ ٲسۍ، تِم ٲسۍ نبی سٕنٛدِس آبس تہِ ادب کران، تتھ تہِ ٲسۍ نہٕ دِوان پتھر پٮ۪نہٕ، تِم ٲسۍ ادب کران۔ صحابہ ٲسۍ تعظیٖم کران، ییٚلہِ تِم نبی کریم ہٕنٛدِ بارگاہہِ منٛز ٲسۍ آسان۔ تِہنٛدِ ادبُک معاملہٕ اوس یہِ، حضرت عباسس کوٚرُکھ سوال، ژٕ چھُکھ نبیَس پیٚتٕر، مگر اسہِ وَن، ژٕ چھُکھا بوٚڑ کِنہٕ نبی چھُ بوٚڑ؟ عباسس اوس یُتھ ادب، پیٚتٕر ٲسِتھ، زیُٹھ ٲسِتھ۔ سوال اوس عمرِ متعلق، ژٕ وَن، ژٕ چھُکھا عمرِ منٛز بوٚڑ کِنہٕ نبی؟ مگر ادبُک معاملہٕ اوس صحابن یہِ، أمۍ ووٚن نہٕ بہٕ چھُس بوٚڑ، دوٚپُن بوٚڑ چھُ نبی، مگر بہٕ چھُس صرف گۄڈٕنیتھ زامُت۔ دوٚپُن بوٚڑ چھُ نبی، مگر بہٕ چھُس صرف گۄڈٕنیتھ، یعنی یہِ پانس یہِ بوٚڑ ونُن لوٚگُس نہٕ خۄش۔ دوٚپُن بوٚڑ چھُ نبی ہوت، صرف چھُس بہٕ زامُت گۄڈٕنیتھ۔ وۄنۍ کٔرِو پانے خیال، یِمن کوٗتاہ چھُ اتھ بارس منٛز تہِ ادب اوسمُت۔ حضور درٛاے باغہٕ مٔنٛزۍ، حضرت جابر چھُ والان کھٔزٕر۔ امے باغہٕ مٔنٛزۍ درٛاو نبی۔ حضرت جابرن ژھٕنۍ تھدِ وۄٹھ بۄن۔ یہِ آو نبی پاکس پاین تل۔ حضور اوس سنبھول۔ دوٚپنس، "ژےٚ کیٛاہ دٔلیٖل جابر؟ ژےٚ کیٛاہ؟" دوٚپُن، "حضور، تُہۍ درٛایوٕ یپٲرۍ، مےٚ ووٚنوُے نہٕ۔" دوٚپُن، "مےٚ کیٛاہ اوسُے ژےٚ کرُن؟ ژٕ اوسُکھ پنٕنۍ کٲم کران، مےٚ اوس پننہِ کامہِ نیرُن۔" دوٚپنس، "مگر میانہِ محبوب، مےٚ کتہِ گژھِ ہا برداشت؟ نبی نیرِ مےٚ بٔنۍ کِنۍ، بہٕ روزٕ ہیوٚر تہٕ نبی روزِ بۄن۔ اوے دِژٕم بۄن دٲرِتھ وۄٹھ، یا رسول اللہ۔" دوٚپُن، "ہتا توتہِ ؤسۍ زِ ہا کُلۍ کُلۍ بۄن۔" دوٚپُن، "تتھ لگہِ ہم ٹایم، یا رسول اللہ، تیوٗت کال روزِ ہیکھ ژٕ بۄن، بہٕ روزٕ ہا ہیوٚر۔" مےٚ دوٚپ، جلدی گوٚژھُس پاین تل واتُن رسول کریٖمس۔ ؤنِو، یہِ کُہُنٛد ادب اوس؟ ایسی ہزارہا مثالیں کہ یِم صحابہ ادب ٲسۍ رسول کریٖمس کران۔ تہٕ لہذا ادبِ رسولٕے چھُ بوٚڑ سرمایہِ، یہِ تھٲیِو برقرار، پننِس نبیَس بٔرِو لول، تعلق بنٲیِو، کردار بنٲیِو بہتر، گفتار بنٲیِو بہتر۔ یہِ چھُ سُہ زمانہٕ یتھ زمانس منٛز نبی کریٖمن ہُنٛد رشتہٕ چھُ اَسہِ یِوان ختم کرنہٕ وارٕ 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 وارٕ۔ سانیو گرو منٛز یِوان نبی کریٖمن ہٕنٛز عظمت، شان نٮ۪بر کڑنہٕ۔ اور یہِ تھٲیزیو یاد، اگر نبی سٕنٛدِس محبتس، ادبس، تعظیمس، تکریمس منٛز ییٖژ تہِ فرق روٗزوٕ، آسمانن تام تہِ نماز پرنہٕ سۭتۍ چھو نہٕ اکھ سجدٕ تہِ قبول گژھان۔ قبولیت کی ضمانت رسول اللہ سے محبت اور ادب ہوتا ہے۔ اوے تھٲیِو پننٮ۪ن بچن تہِ خیال۔ صوت الاولیاء جموں و کشمیر چھِ اوے موٗجوٗب کوٗشش کران، جایہِ جایہِ ونان تۄہہِ درسگاہ کٔرۍتو قٲیِم، یِمن بچن تھٲیتو خیال۔ تُہۍ چھِو یِمن بچن دُنیہٕچ تعلیٖم دِوان، أسۍ چھِنہٕ تتھ مُخٲلِف کینٛہہ، مگر اگر یِمن بچن نبی پاکن ہٕنٛز تعلیٖم میلیوٕ نہٕ کینٛہہ، یہِ کینٛژھا وٕنکیٚس أسۍ سماجس منٛز وٕچھان چھِ، امہِ کھۄتہٕ بدتر یی وٕچھنہٕ۔ مالٮ۪ن ماجٮ۪ن ہٕنٛز نافرمٲنی، منشیاتٕکۍ عٲدی نوجوان، بے حیٲیی ہٕنٛز کامہِ، بے راہ روی چھِ تمہِ آیہِ۔ اب باشعور انسان زندہ رہنا بھی پسند نہیں کرتا ہے۔ مگر امیُک ذمہٕ دار چھِ أسۍ پانہٕ، اَسہِ پٮ۪ٹھ چھِ ذمہٕ دٲری، قوا انفسکم و اہلیکم نارا۔ اکھ بچٲیہُن پنُن پان، بیٚیہِ بچٲیہُن پنُن اہل و عیال از نارِ۔ یہِ کَمہِ سۭتۍ بچہِ؟ ییٚلہِ یہِ غلام بنہِ رسول کریم، ییٚلہِ یہِ ہر قدمس پٮ۪ٹھ تھایہِ یاد جناب محمد رسول اللہ۔ یِہوٚے تعلیٖم دِژ علمدارن، دوٚپُن، ہا رِندو، ہیٚنٛدٮ۪ن ہٕنٛز کامہِ، مُسلمان گژھِ نہٕ غٲرن ہٕنٛز کامہِ کرُن۔ کِتھ پٲٹھۍ کرِ؟ أمِس حض چھُ رہبر نبی، أمِس حض رہنما نبی، أمِس حض چھُ سردار دیُتمُت خدایَن محمد رسول اللہ۔ یہِ کِتھ پٲٹھۍ گژھِ دٔچھُن کھووُر؟ یہِ گژھِ ہر قدمس فالو کرُن پننِسٕے امامس، پننِسٕے قٲیدس، پننِسٕے رہبرس، جناب رسول کریمس۔ علمدارن ووٚن یہِ 600 ؤری، دوٚپُن، ہا رِندو ہیٚنٛدٮ۪ن ہٕنٛز کامہِ، ترٛاو تو، پرٛاو تو حضرت محمد۔ بس، مومن گژھِ نہٕ أکِس ژِہِس تہِ نبیَس مٔشراوُن۔ أکِس لمحس۔ خاندر چھُے، نکاح چھُے، معاملات چھے، تجارت چھے، ازدواجی زندگی چھے، مٲلِس ماجہِ ہٕنٛدۍ معاملات چھے، رشتہٕ دٲری چھے، لین دین چھُے، تجارت چھُے۔ مومن وہ ہے، أکِس لمحس تہِ گژھِ نہٕ نبی مٔشِتھ گژھُن۔